الحمد لله. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه أجمعين. اللهم صل على محمد وعلى آل محمد، كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد، كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. قال الله تعالى في القرآن المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم. ولسوف يعطيك ربك فترضى. حمد و درود پتہٕ یُس تۄہہِ بالخصوص جوانن سۭتۍ یہِ ملاقات اللہ تعالیٰ ہن نصیب فرمو، دعا گو چھُ کہِ رۄب، یہِ مسجد چھےٚ چانہِ رضا خٲطرٕ۔ یہِ کینٛژھا پرنہٕ تہٕ بوزنہٕ یِیہِ، پروردگار، اَسہِ کٔرۍزِ تَمیُک صحیح فہم نصیب۔ اور فہمہٕ پتہٕ کٔرۍزِ اَسہِ سعادت تَتھ پٮ۪ٹھ عمل پیرا گژھنٕچ۔ یہِ آیہ کریمہ آسیو تۄہہِ تقریباً سارنٕے حفظ۔ یہِ چھُ اللہ تعالیٰ بُنیٲدی مُخاطب کران محمد رسول اللہ کہِ "ولسوف يعطيك ربك فترضى"۔ مکس اندر کیٛاہ حالات ٲسۍ، کیٛاہ معاملات گٔے، کیٛاہ اوس گژھن وول، تمیُک علم اوس ذاتِ ذوالجلالس۔ مگر تِمن حالاتن اندر رۄب سُنٛد یہِ پیغام کہِ یا رسول اللہ، یِمن حالاتن ہُنٛد سامنہٕ تۄہہِ چھُ، یہِ وقت تہِ روزِ نہٕ۔ اور حالات گژھن تبدیل، رۄب کریو تۄہہِ تہِ نصیب، ییٚمہِ سۭتۍ تُہۍ، یہِ چھُ اہم لفظ، "ولسوف يعطيك ربك فترضى"۔ رۄب کریو تہِ نصیب، ییٚمہِ سۭتۍ تُہۍ رٲضۍ گٔژھِو۔ یہِ کائناتس اندر رضہُک مسلہٕ چھُنہ کہِ انسان آسہِ بُنیٲدی طور رۄب سٕنٛدِس فٲصلس رٲضۍ۔ اگر یہِ ایمان جوانس پٲدٕ گوٚو، تیٚلہِ گژھن نہٕ ژےٚ معاملات۔ وۄنۍ وٕچھِو رسول اللہ صلی اللہ علیہ وسلم، تِہنٛز زندگی۔ ییٚمہِ ساتہٕ تِم کائناتس اندر آیہِ، ولادت گٔیہِ، ولادت برونٛٹھٕے اوس اللہ تعالیٰ ہن مٲلۍ سُنٛد سایہِ ختم ژھُنمُت کٔرِتھ۔ ییٚمِس مٲلۍ سُنٛد سایہِ آسہِ مۄکلیومُت، تۄہہِ کیٛاہ باسان؟ تٔمۍ سٕنٛز زندگی چھِ حالاتو سۭتۍ ؤلِتھ تہِ۔ اچھا، پتہٕ ییٚمہِ ساتہٕ معاشرتی زندگی کٔر شروع محمد رسول اللہ، نکاح، بچیو کڑان خاص زندگی، تتھ منٛز تہِ پیٚیہِ معاملہ پیغمبرس وٕچھِنۍ۔ مگر لڑکہٕ یِم ٲسۍ، تِم گٔے سٲری بچپنسٕے اندر وفات۔ یہِ چھُ زبردست معاملہٕ۔ پتہٕ ییٚلہِ دعوتِ دیٖن، تَمِکۍ حالات چھِو تۄہہِ سٲری نظر، أسۍ چھِ پران دۄہَس۔ پتہٕ وطن تہِ ترٛاوُن، پتہٕ مدینہ، مشرکیٖنن ہُنٛد مسابقہٕ، مکہس اندر، مدینس اندر منافق۔ مگر یِمنٕے حالاتن اندر چھُ ذاتِ ذوالجلال ونان کہِ "ولسوف یعطیک ربک فترضی"۔ اس لیے ییٚمہِ زندگی ہٕنٛدۍ حالات دوچار کرن، أتی گژھِ نہٕ ختم گژھُن کینٛہہ۔ زندگی چھِ واریاہ برونٛٹھ۔ نتہٕ یُس ولادت برونٛٹھٕے وفات آسہِ مول گوٚمُت، اور پتہٕ آسہِ پنٕنۍ معاشرتی زندگی تہِ حالاتو سۭتۍ بٔرِتھ۔ اوے ٲسۍ دعا ہیٚچھناوان محمد رسول اللہ، "اللہم انی اعوذ بک من العجز"، بیٛاکھ لفظ کیٛاہ چھُ؟ "والکسل"۔ یا الہ العالمین، پناہ چھُ منٛگان محمد رسول اللہ۔ کُس چھُ پناہ منٛگان؟ سٲنۍ چھَنہٕ کَتھٕے۔ فرمو کہِ صحابو یہِ دعا ٲسۍ یِم منٛگان، "اللہم انی اعوذ بک من العجز وال"، پناہ منٛگ عجز نِش۔ عجز معنی گوٚو ییٚلہِ تِم زندگی اندر حالات بنن، انسان چھُ بے بس گژھان۔ یژھان چھُ کرُن، کرُن چھُ یژھان، برونٛٹھ چھُ یژھان پکُن، مگر حالات چھِس تِتھ پٲٹھۍ دوچار گژھان، یہِ چھُ اَتی برٛیک گژھان۔ یُس یہِ نوجوانس پتہٕ یہِ برٛیک گژھُن چھُ مسلہٕ۔ یعنی مےٚ ہسا کوٚر حالاتن برونٛہہ کنہِ سرنڈر۔ بس یہِ گوٚو سُہ بے بسی ہُنٛد عالم، امہِ نِش چھِ أسۍ نجات منٛگان محمد رسول اللہ۔ جوان ژٕ پکھ برونٛٹھ۔ یہِ ژےٚ دُنیاہس اندر چھے سعادت آمٕژ ہاونہٕ، رۄپے، ڈگری، بنگلہٕ، گرچہِ فیسلٹیز اگر آسن حلالس پٮ۪ٹھ، گۄناہ چھُنہٕ۔ مگر کُل کائناتٕچ سعادت چھنہٕ یِمنٕے منٛز کینٛہہ۔ یُس اَسہِ یتیٖم پٲدٕ کوٚر، تٔمِس ووٚن کہِ "ولسوف یعطیک ربک"۔ رضا، رضا یُس اصل چیٖز چھُنہ، یَتھ سعادت، دِلٕچ سعادت وَنان چھِ، یَتھ اِنسان پانہٕ مطمئن آسہِ۔ اصل زندگی چھِ بُنیٲدی سۄے۔ بُنیٲدی زندگی چھِ یہِ۔ "اللہم انی اعوذ بک من العجز والکسل"۔ عجز گوٚو کہِ ژٕ چھُکھ یژھان کرُن، مگر حالات چھِی ژےٚ دِوان برونٛہہ پکنہٕ۔ لیکن یہِ چھُ عجز، مقابلہ کرو، آگے بڑھو۔ مگر بیٚیہِ مٔنٛگۍ زِ نجات رۄبس من الکسل۔ کسل کتھ چھِ ونان؟ سستی۔ گوٚو ییٚتہِ چھُ دعا ہیٚچھناوان کہِ حالاتن سۭتۍ مہ کر سمجھوتہٕ، آگے بڑھو، ییٚلہِ نہٕ کُنہِ قٕسمٕچ سستی کرکھ۔ سستی کیٛاہ چھِ آسان؟ سستی معنی گوٚو ژےٚ چھُے برونٛٹھ پکُن، مگر دِل چھُنہٕ دِوان برونٛٹھ پکنہٕ۔ یا نہ، یہِ چھُ مست۔ اس لیے یہِ رضا یُس چھُ سانہِ زندگی اندر، یہِ چھُ مقدمہٕ میٲنِس أکِس حدیثس، یُس بہٕ تۄہہِ برونٛہہ کنہِ تھاوٕ، کہِ یِمو حالاتو نِش، مےٚ چھُ تقریباً ہفتس مستقل پروگرام، امہِ موٗجوٗب چھِ مےٚ تھکاوٹ تہِ، لیکن چوٗنٛکہِ مےٚ اوس تۄہہِ وعدٕ کوٚرمُت، اس لیے بہٕ چھُس پننِس وعدس یژھان وفا کرُن تۄہہِ سۭتۍ۔ وۄنۍ ترٛاوٕ بہٕ تۄہہِ حدیث مبارک برونٛہہ کُن۔ حدیث مبارکس اندر چھُ آمُت بیان کوٚر محمد رسول اللہ۔ فرموکھ صحابو، "والذی نفسی بیدہ"، مےٚ چھُ تٔمِس ذاتِ ذوالجلال سُنٛد قسم، ییٚمۍ سٕنٛدِس دستِ مبارکس منٛز میون جانِ عزیز چھُ۔ اللہ۔ کٔمۍ ہو قسم؟ رسول اللہ۔ سٲنِس معاشرس منٛز کَمہِ خٲطرٕ چھُ قسم؟ قسم چھُ کہِ اَمہِ موٗجوٗب ژےٚ بیٚہی نہٕ میٲنۍ کتھ، لیکن امہِ قسمہٕ سۭتۍ چھُس بہٕ یژھان کہِ میانہِ کتھِ پٮ۪ٹھ کرکھ ژٕ یقیٖن۔ صحابہٕ صٲبن ٲس نہٕ امہِ موٗجوٗب کینٛہہ، تِمن اوس پہاڑٕکۍ پٲٹھۍ ایٖمان۔ تۄہہِ آ سمجھان؟ تِم ٲسۍ برابر پیغمبر سٕنٛدِس حرکتس حرکتس دیٖن سمجھان۔ تتہِ ٲس نہٕ شکٕچ گُنجٲیش۔ مگر ییٚلہِ پیغمبر رۄبہٕ سٕنٛدِ جلالُک قسم، رۄبہٕ سُنٛد قسم اوس تِمن برونٛہہ کنہِ ہاوان، صحابہٕ صٲب ٲسۍ سمجھان، ہے، روز سا کھڑا۔ دِلہٕ کیو کنو بوز سا۔ پیغمبرس چھُ کیٛاہ تام ونُن۔ تِکیٛازِ امہِ فرماونہٕ برونٛہہ کیٛاہ کھیوٚو تِمو؟ قسم۔ گوٚو قسم اوس نہٕ تِہنٛدِ یقیٖن خٲطرٕ کینٛہہ۔ قسم کمہِ خٲطرٕ اوس؟ کتھِ ہُنٛد اہمیت بیان کرنہٕ خٲطرٕ۔ فرمووُکھ، صحابو، مےٚ چھُ تٔمِس رۄبہٕ سُنٛد قسم، ییٚمہِ سٕنٛدِس دستِ مُبارکس اندر میون جان چھُ۔ فرمووُکھ، لا تدخلون الجنة حتى تؤمنوا۔ صحابو، توٚتام ہیٚکِو نہٕ جنتس أژِتھ۔ یہِ کٕمن فرمووُکھ؟ صحابن۔ ییٚلہِ تقابل آسان نا صحابن تہٕ پانس کران، بس یِم چھِ مواقف بُنیٲدی طور۔ کتہِ بہٕ، کتہِ صحابہٕ؟ ہے، صحابہٕ ہسا چھِ سۄ جماعت یِمن قرآنِ مجیدس اندر پانس ذاتِ ذوالجلال تعریف چھُ کران۔ یہِ ہسا چھِ تِمن صحابن مخاطب محمد رسول اللہ، یِمن پانہٕ پیغمبر تربیت اوس کران۔ مسلمان معاشرس سمجھن خٲطرٕ چھِ یہِ ضروٗری اَسہِ۔ فرماکھ، لا تدخلون الجنة، رب سُنٛد قسم، امہِ پتہٕ صحابن فرمووُکھ کہِ لا تدخلون الجنة، جنتس منٛز أژِو نہٕ توٚتامَتھ، حتى تؤمنوا، یوٚتتھ تام نہٕ صاحبِ ایمان بٔنِو، یوٚتتھ تام نہٕ صاحبِ ایمان بٔنِو۔ صاحبِ ایمان بنُن تہٕ کلمہٕ پرُن، کلمہٕ پرُن چھُ شرط، مگر اتھ چھِ واریاہ شرط پتہٕ کنہِ۔ نتہٕ چھُ منافقو تہِ کلمے پوٚرمُت، بلکہِ تِم ٲسۍ پتہٕ کنہِ روزان، امامت اوس کران محمد رسول اللہ، تِم ٲسۍ نماز پتہٕ کنہِ پران۔ مگر تِہنٛزو تِمن نمازن ہیوٚت نہٕ فٲیدٕ تِمن واتنٲیِتھ۔ لا تدخلون الجنة۔ صحابو، جنتس منٛز ہیٚکِو نہٕ توٚتام أژِتھ، حتى تؤمنوا، یوٚتتھ تام نہٕ کیٛاہ بٔنِو؟ صاحبِ۔ امہِ پتہٕ فرمووُکھ بیٛاکھ چیٖز، فرمووُکھ، ولا تؤمنوا حتى تحابوا۔ توٚتتھ تام نہ چھُو نہٕ صاحبِ ایمان۔ ایمانٕچ تکمیل گژھیو تیٚلہِ، ایمانٕچ علامت تہٕ تَمہِ کہِ صدقٕچ علامت چھےٚ، ییٚلہِ تُہۍ ایمان پانہٕ ؤنۍ ماے محبت پٲدٕ کٔرِو۔ تۄہہِ آیہِ کَتھ سمجھ؟ وٕچھ کوٚت وٲتۍ أسۍ معاشرَس منٛز، ہاں؟ اوٚتام آیہِ جنتٕچ کَتھ۔ تَتھ آو شرط تھاونہٕ ایمان۔ مگر ایمانُک نتیٖجہٕ کیٛاہ گژھِ آسُن؟ یہِ ایمان گژھِ ژےٚ پانہٕ ؤنۍ کیٛاہ؟ معاشرَس اندر ماے محبت دیُن۔ أسۍ کَتٮ۪ن چھِ؟ پتہٕ فرمووُکھ، اولا ادلکم، یہِ چھُ حدیث مبارکس ترجمہٕ، ہاں؟ اولا ادلکم علی شیء اذا فعلتموہ تحاببتم۔ صحابو، بہٕ ونو تۄہہِ وظیفہٕ اکھ۔ بہٕ ونو تۄہہِ کیٛاہ؟ یہِ چھُ میون ترجمہٕ۔ یہِ ووٚن مےٚ امہِ موٗجوٗب، اتھ چھِ مےٚ ضروٗرت۔ اور وظیفس کیٛاہ کران پتہٕ؟ کٔشیٖرِ منٛز کیٛاہ ونان؟ یہِ وظیفہٕ چھُ آسان لفظ یُس بہٕ یژھان چھُس۔ کٔشیٖرِ منٛز چھُ عام یہِ کتھ، أمۍ ہا کوٚر کیٛاہ وظیفہٕ؟ آ، کمو ووٚن؟ وظیفہٕ کماوُن۔ فرمووُکھ صحابو، بہٕ دِمو تۄہہِ وظیفہٕ، یتھ کیٛاہ چھُو تۄہہِ کرُن؟ یہِ چھُ کماوُن۔ ییٚلہِ وظیفہٕ ٲسۍ دِوان صحابن محمد رسول اللہ، سُہ کیٛاہ اوس آسان؟ کلمات، دعا، اوراد، ذکر اللہ، ذکر اللہ۔ بسا اوقات ٲسۍ کُنہِ ذِکرس خاص وقت بیان کران، یہِ پٔرۍزیو فلٲنۍ وقت۔ بسا اوقات ٲسۍ کُنہِ ذِکرس خاص تعداد ونان، یہِ پٔرۍزیو یوٗتاہ۔ بعض اذکار تھٲیِکھ یَلہٕ۔ ییٚلہِ أسۍ ذِکِر ٲسۍ ہیٚچھناوان، ذِکرِ ہُنٛد مقصد کیٛاہ اوس؟ دُعا، کلمات۔ کماوُن کیٛاہ اوس؟ پَرُن۔ کِنہٕ بیٚیہِ کَروس کینٛہہ؟ کماوُن کیٛاہ اوس؟ اوس پَرُن۔ یہِ چھُ تصور بُنیٲدی وظیفہٕ کماونَس۔ کٔشیٖرِ منٛز چھا یہِ لفظ کوٗتاہ چھُ بدنام گوٚمُت؟ اَتھ چھَنہٕ بیٚیہِ کٕہٕنۍ صوٗرت۔ پٔرِو توٗرۍ دواویٖنِ سُنت پٔرِو سٲری۔ پیغمبر اوس وظیفہٕ ہیٚچھناوان صحابن۔ پتہٕ کیٛاہ اوس ہیٚچھناوان؟ پتہٕ آسہِ یہِ حدیث منٛز بالکل ذِکِر یِتھ پٲٹھۍ ہیٚچھنٲیِکھ۔ پیغمبر صلی اللہ علیہ وسلم ٲسۍ ذِکِر، ذِکِر، ذِکر اللہ۔ اور ذِکر اللہ، ابن القیم رحمۃ اللہ علیہ فرمان، الذِکر هو باب اللہ المفتوح بین اللہ و بین عبدہ۔ چھُ تۄہہِ جوانہٕ یژھان بہٕ وَنُن۔ یُس یہِ ذِکر رۄب سُنٛد چھُ نا، یہِ ہسا چھُ اللہ تعالیٰ ہن اکھ دروازٕ یَلہٕ تھوٚومُت پانس تہٕ بندس درمیان۔ کٔمۍ سُنٛد کلام چھُ؟ ابن القیم رحمۃ اللہ۔ الذِکر هو باب اللہ المفتوح بین اللہ و بین عبدہ فلا یغلقہ العبد بغفلتہ۔ اے بندٕ، اللہ تعالیٰ ہن چھُ یہِ دروازٕ بنٛد کوٚرمُت، اگر کرکھ تہِ تیٚلہِ کرہن ژٕے۔ یہِ نہٕ پننہِ غفلت سۭتۍ یہِ دروازٕ بنٛد کرکھ زانٛہہ۔ ذِکر اللہ، رۄب سُنٛد یاد، یہِ چھُ بُنیٲدی روحن ہٕنٛز غذا۔ ابن تیمیہ اوس فرماوان، مثل الذِکر کالماء للسمک۔ یُس یہِ ذِکر اللہ چھُ، اَمِچ مثال ہسا چھےٚ کہِ گاڈ کَتہِ چھےٚ زِندٕ؟ ہاں، کَتہِ؟ آبَس منٛز۔ أمۍ سٕنٛز زندگی۔ فکیف حال السمک اذا فارق الماء۔ ابن تیمیہ اوس وَنان، تٔمِس گاڈِ ہُنٛد انجام کیٛاہ آسہِ، یۄس کَتہِ کَڑُن؟ آبہٕ منٛز نٮ۪بر۔ تی گژھِ یہِ مومِن تیٚلہِ زِندٕ۔ ذِکر اللہ منٛز درٛاکھ۔ ذِکر اللہ۔ وۄنۍ یُس اَسہِ تصور چھُ سوسایٹی منٛز بنومُت، سُہ سمجھاو، خبر یورٕ چھا، مگر بہٕ سمجھاو کِتھ پٲٹھۍ چھِ وَنان۔ فلٲنۍ شخص، أمِس اوس پیٖرن دیُتمُت وظیفہٕ، تی چھِ حظ وَنان؟ مگر تٔمِس گوٚو نا فیل پَتہٕ سُہ۔ یہِ چھا بوزان؟ یہِ لفظ چھا وَنان یَپٲرۍ تہِ؟ سان چھِ یِہوٚے کَتھ وَنان۔ ہے، أمِس کیٛاہ دٔلیٖل؟ ہے، یہِ ہا چھُ وول شُل وَنان۔ أمِس ہا گوٚو دٮ۪ماغٕے خراب۔ کیٛازِ؟ پیٖرن اوس دیُتمُت وظیفہٕ، سُہ کیٛاہ گوٚو؟ أتی چھُ مُسلمانس سمجھُن، یہِ وظیفہٕ دِنہٕ وول کُس چھُ۔ اَتھ چھَنہٕ بٔڑ فلاسفی پرنٕچ ضروٗرت کِہیٖنۍ۔ یہِ چھُ عام مُسلمان سمجھُن۔ ہے یارٕ، یہِ وظیفہٕ دِنہٕ وول کُس چھُ؟ یہِ وظیفہٕ دیُت کیٛاہ أمۍ؟ ہے، وظیفہٕ سۭتۍ گوٚژھ نا برونٛٹھ پَکُن اِنسان، مگر یہِ فیل کِتھ پٲٹھۍ گوٚو؟ سٲرٕے صوٗرت یی ژےٚ برونٛہہ کُن، کٔمۍ سٕنٛز؟ دِنہٕ وٲلۍ سٕنٛز تہِ، تَمہِ وظیفٕچ تہِ۔ مثال، نمازِ تہجد چھِ، یہِ ما چھِ اَسہِ پٮ۪ٹھ وٲجِب؟ پیغمبرس پٮ۪ٹھ ہسا وٲجِب۔ نافلۃ لک یہِ چھُنا، یہِ چھِ اضٲفی فرض۔ تَتہِ چھُنہٕ ہُہ نفل مُراد کینٛہہ۔ اچھا، اگر اَسہِ منٛز اللہ تعالیٰ کٲنٛسہِ توفیٖق دِیہِ، یہِ کۭژاہ رٕژ کَتھ چھےٚ؟ ہے، چھُ تہجدس وۄتھان۔ صحت گوٚو خراب۔ کُنہِ ساتہٕ آو ژیٖرۍ شۄنٛگ، کُنہِ ساتہٕ آیہِ نہٕ نِندٕر، کُنہِ ساتہٕ گٔے معاملات، تہجد چھُٹیو 2 دۄہن، 10 دۄہن۔ گۄناہ گار گژھِ ہا؟ أمِس گژھِ ہا فیل گژھُن وظیفہٕ؟ یہِ چھُنا وظیفہٕ، ساروی کھۄتہٕ بوٚڑ بار وظیفہٕ۔ اس لیے یہِ چھُ اَسہِ عقیٖدٕ آمُت سمجھاونہٕ کہِ وظیفہٕ چھُ، یُس فیل گژھِ، پتہٕ روزِ سُہ دٮ۪ماغ ییٚتہِ۔ ابن تیمیہ کیٛاہ وَنان؟ دَپان، ہے، وظائف ہسا گٔے تِم، یہِ چھُ رۄبَس، ابن القیم وَنان، رۄبَس سۭتۍ ژےٚ درمیان اَکھ دروازٕ یَلہٕ۔ یہِ کَرَکھ ژٕے بنٛد، رۄب چھُنہٕ بنٛد کران کینٛہہ۔ ابن تیمیہ وَنان، یہِ ہسا چھِ اِنسان، مان ژٕ، یِتھ پٲٹھۍ گاڈ چھےٚ نا آبَس منٛز زِندٕ، تِتھَے پٲٹھۍ چھُکھ ذِکر اللہَس منٛز تہِ زِندٕ۔ اَتہِ کوٚڑُکھ نا ذِکر اللہ، مۄکلیو چٲنِس وجوٗدَس منٛز موت، روح تہٕ موت۔ فرمووُکھ صحابو، "اولا ادلکم علی شیء اذا فعلتموہ تحاببتم۔" توٚتَتھ تام أژِو نہٕ جنتس، یوٚتَتھ تام نہٕ صاحبِ ایمان بٔنِو۔ توٚتَتھ تام چھُنہٕ ایمان تُہُنٛد مُکمل، یوٚتَتھ تام نہٕ ایمان تۄہہِ پانہٕ ؤنۍ کیٛاہ دِیو؟ ماے محبت۔ یہِ چھُنہ اصل نتیٖجہٕ۔ مگر صحابہ، بہٕ ہیٚچھناوو تۄہہِ وۄنۍ اکھ وظیفہ اکھ۔ سُہ چھُ کماوُن۔ کماوُن کیٛاہ گوٚو؟ تتھ پٮ۪ٹھ چھُ عمل کرُن۔ اگر تتھ پٮ۪ٹھ تۄہہِ عمل کٔرٕو، تحاببتم، تُہنٛدٮ۪ن دِلن جوڑِ ذاتِ ذوالجلال۔ یہِ چھِنہ اَسہِ گرن منٛز تہِ مسٲیِل، رِشتس تہٕ رِشتہٕ، بٲیِس تہٕ بٲیِس آز مسٲیِل۔ اگر ژٕ یژھان چھُکھ نا مےٚ گوٚژھ محبت بڑُن، یتھ وظیفس پٮ۪ٹھ کر عمل، ماے محبت کرِ پٲدٕ کُس؟ اللہ۔ فرمووُکھ، افشوا السلام بینکم، پانہٕ ؤنۍ ٲسۍزیو سلام کران، پانہٕ ؤنۍ ٲسۍزیو سلام کران۔ یہِ چھُ درسُک اکھ نُقطہٕ، مقدمہ دوٚیِم۔ پتہٕ ٲسۍ سلام ہیٚچھناوان صحابن محمد رسول اللہ۔ پتہٕ ٲسۍ ہیٚچھناوان سلام، کیازِ وۄنۍ چھُنہ علی شیء، افشوا السلام، اتھ کۄس صوٗرت آسہِ؟ یہِ صوٗرتُک معاملہٕ چھُ بڑٕ صاحبِ دیٖنہٕ سٕنٛدِ خٲطرٕ۔ ژےٚ چھُے دروٗد پرُن، ان اللہ وملائکتہ یصلون علی النبی، یا ایھا الذین آمنوا صلوا علیہ وسلموا۔ اتھ پٮ۪ٹھ چھُ اَسہِ یِوان پرٛٮ۪تھ کٲنٛسہِ گژھِ مُسلمان۔ تہِ کیٛاہ گوٚو؟ من صلی علی صلاة واحدة صلی اللہ علیہ بها عشرا۔ فرموو محمد رسول اللہ، یُس مےٚ پٮ۪ٹھ اَکہِ لَٹہِ دروٗد پَریو، اللہ تعالیٰ چھُ تٔمِس 10 رحمت سوزان۔ مسلہٕ چھُ، یہِ ما ترٛاوو أسۍ تیوٗت آزاد، ییٚمِس یِتھ پٲٹھۍ خۄش کَرِ؟ نسا پیغمبر دوٚپُس، سلام کرو تہٕ تیٚلہِ ہیٚچھناو سلام۔ یِتھ پٲٹھۍ دروٗد ووٚن رۄبن تہِ تہٕ ژےٚ تہِ، مگر دروٗد ہیٚچھنٲیِتھ نہ تہِ۔ اسلیے یہِ زبٲنۍ تعلیٖم دِژ عملن، الفاظن ہٕنٛز محمد رسول اللہ، یہِ چھُ وحیُک حصہٕ۔ چون کلام ہیٚکہِ نہٕ وحی بٔنِتھ۔ پتہٕ ییٚلہِ پننہِ مدح تہٕ تعریف یا دروٗد خٲطرٕ پانہٕ الفاظ بیان کرِ محمد رسول اللہ، کائناتس منٛز چھا کانٛہہ شخص سُہ ہیٚکہِ متوازی الفاظ بنٲیِتھ؟ فرمووُکھ، افشوا السلام بینکم۔ صحابو، اگر ماے محبت چھِو یژھان، تیٚلہِ ٲسۍزیو کثرت سان کیٛاہ کران؟ سلام۔ یہِ حدیث روٗد نا اَتہِ؟ پتہٕ پٔرِو تُہۍ احادیث، ییٚتہِ سلام چھُ ہیٚچھناوان محمد رسول۔ کِتھ پٲٹھۍ ٲسۍ سلام ہیٚچھناوان؟ ییٚلہِ مُسلمان مُسلمانس سۭتۍ مُلاقات کرِ، مُسلمانس مُسلمان بُتھِ پیٚیہِ، حتیٰ کہِ اکھ آسہِ سوارِ پٮ۪ٹھ، بیٛاکھ آسہِ پیدل پکان۔ حالانکہ اَکہِ وَٹہٕ ٲسۍ دیوارو منٛزٕ بیٚیہِ سمکھے۔ پتہٕ ٲسۍ فرمان کہِ صحابن دعا ٲسۍ زِ ترٛےٚ منٛگان سلامہِ منٛز۔ کٔژ؟ السلام علیکم۔ دوٚیِم کیٛاہ چھُ؟ ورحمۃ اللہ۔ ترٛیٚیِم؟ وبرکاتہ۔ اسے درسُک ترٛیٚیِم نۄقطہٕ چھُ، اکھ گوٚو اِنسان سٕنٛز رضا، سعادت چھِ تَتھ منٛز۔ سعادت چھَنہٕ لُکَن ہٕنٛدٮ۪ن تصوراتَن منٛز۔ ژےٚ کَتھ منٛز چھُے وٕنکٮ۪ن آمُت وَننہٕ، تہِ چھُنہٕ ضروٗری۔ دِلُک رضا چھُ اِنسانَس بسا اوقات پَہہِ منٛز حٲصِل گژھان، یہِ نہٕ بنگلَس منٛز گژھِ۔ اَوَے آو وَننہٕ، "وَلَسَوْفَ يُعْطِيكَ رَبُّكَ"، تُہۍ گٔژھِو رٲضۍ یا رسول اللہ۔ رضا چھُ اَہم۔ دوٚیِم گوٚو ترجمہٕ حدیث، ترٛیٚیِم نۄقطہٕ چھُ درسُک کیٛاہ؟ کہِ کِتھ پٲٹھۍ ہیٚچھنٲے دعا، نماز، سلام محمد رسول۔ کِتھ پٲٹھۍ ہیٚچھنٲے؟ مُسلمان آسہِ مُسلمانس سمکھان، کِتھ پٲٹھۍ آسہِ سلام کران؟ السلام علیکم ورحمۃ اللہ۔ اللہ، اَسہِ چھُ ایمان، ییٚلہِ پیغمبر کلام اوس کران، یہِ کٔمۍ سٕنٛدِ اجازت اوس کران؟ اللہ۔ وما ينطق عن الهوى إن هو إلا وحي يوحى۔ وۄنۍ یہِ افشوا السلام، یہِ کِتھ پٲٹھۍ ہیٚچھنٲیِکھ؟ یہِ سلام بناوو أسۍ پانے؟ بنہِ؟ یہِ چھُ نۄقطہٕ ووٚن نا تۄہہِ ساری، ہے نہ، سلام چھِ کرٕنۍ یۄس پیغمبر ہیٚچھنٲو۔ یہِ گژھِ پرٛٮ۪تھ کُنہِ جایہِ یِہوٚے کَتھ وَنٕنۍ۔ یہِ چھُ دروٗدس منٛز تہِ یِہوٚے کَتھ۔ سمجھ آو تۄہہِ؟ معاملاتن اندر تہِ یِہوٚے کَتھ، اورادن منٛز تہِ یِہوٚے کَتھ، اذکارن منٛز تہِ یِہوٚے کَتھ۔ تِکیٛازِ ییٚمٮ۪ن الفاظن ہٕنٛز پانہٕ باوتھ کٔر پیغمبرن، سُہ چھُ وحیُک حصہٕ۔ فرمووُکھ صحابو، ترٛےٚ دۄہ ٲسۍزیو منٛگان مُسلمان ییٚلہِ سمکھان ٲسی۔ گۄڈٕنیُک دۄہ ٲسۍزٮ۪س منٛگان السلام اللہ، السلام، سبحان اللہ۔ ہے، ترٛےٚ دۄہ، مگر گۄڈٕ السلام۔ ہے، رحمت ہے توتہِ کٔر زیادٕ ضروٗرت چھِ اَسہِ، برکت چھِ سٲری پتہٕ دَپان، تی چھا؟ نہ، سلامتی۔ کیٛازِ سا نہ؟ ابن القیمن چھِ اتھ پٮ۪ٹھ بحث لیٚچھمٕژ، اگر کانٛہہ طالب علم آسہِ، بدائع الفوائد چھِ تٔمۍ سٕنٛز اکھ کِتاب اکھ ژۄن پانٛژن جلدن منٛز، تٔمۍ چھُ اتھ پٮ۪ٹھ بحث تھوڑا کوٚرمُت، سُہ تھاوٕ بہٕ تۄہہِ برونٛہہ کنہِ۔ سلامتی کیٛازِ؟ دوٚپُس، ہے، رحمتس کیٛاہ مزٕ چھُ اگر نہٕ سلامتی آسہِ؟ اصل ہسا چھِ سلامتی۔ یعنی بہٕ سمجھاو یِتھ پٲٹھۍ پننٮ۪ن الفاظن منٛز ابن القیم سُنٛد مقصد کہِ شخص چھُ، أمِس چھِ گرس اندر تمام قٕسمٕچ فیسلٹیز موٗجوٗد۔ نوکر چاکر، بنگلہٕ، کھٮ۪ن چٮ۪ن، رنان چھِ 10 قٕسمہِ، مگر اللہ تعالیٰ ہن چھُنس صحت نیوٗمُت۔ یِمن نعمتن چھا مزٕ یِوان؟ گوٚو، یُس یہِ أمِس گرس اندر فیسلٹیز چھِ، یہِ چھےٚ رحمت، مگر سلامتی چھَنہٕ۔ اتھ گژھِ صحتٕچ سلامتی آسٕنۍ۔ کٲنٛسہِ چھِ بچہِ، اولاد، مگر حوٲلیت چھَس نہٕ اولادن ہٕنٛز۔ یِہوٚے لفظ چھا وَنان ییٚتہِ، حوٲلیت آسٕنۍ۔ گوٚو رحمت، اولاد چھُ رحمت، مگر سلامتی چھَنہٕ۔ کٲنٛسہِ چھُ آسُن تھکُن ییٚتہِ پٮ۪ٹھ یور، مگر معاشرس اندر چھُنہٕ عزت روٗدمُت۔ اللہ تعالیٰ تھٲیِن سانٮ۪ن عزتن محفوٗظ، رۄب تھٲیِن تُہُنٛد ایٖمان محفوٗظ۔ اس لیے آسنُے یوت چھُنہٕ، آسُن چھُنہٕ سعادت۔ کُنہِ ساتہٕ ہیٚکہِ اِنسانس دِلٕچ سعادت حٲصِل گٔژھِتھ تِمنٕے حالن اندر یُس چانہِ خٲطرٕ اختیار چھُ کوٚرمُت ذاتِ ذوالجلالن۔ ژٕ مہ پکھ برونٛٹھ، محنت کر، سٹرگل کر، جدوجہد کر، مگر یُس یہِ راہِ صراط مستقیم ہے، امہِ پٮ۪ٹھ مہ ہٹ ژٕ۔ یہ کچھ نہیں دے گا آپ کو۔ اتہِ گژھن معاملات خراب۔ صحیح وتھ کر اختیار، سُہ چانہِ خٲطرٕ اصل۔ اس لیے گۄڈٕنیُک دعا کیٛاہ چھُ؟ السلام۔ ہے، أمِس نسا رحمت ہسا گوٚو پتہٕ، گۄڈٕ منٛگُس سا سلامتی۔ یِتھ پٲٹھۍ کرو ترجمہٕ، بہٕ چھُس بٲیِس سلام کران، امہِ پتہٕ چھُس رۄبس ونان السلام۔ یعنی امیُک معنی گوٚو، پروردگار، یُس مےٚ بوے چھُ، یہِ تھٲیزن مُصیبتو نِش سلامت، یہِ تھٲیزن پریشٲنی نِش سلامت۔ یِمے چیٖز چھِ اَسہِ۔ أمۍ سُنٛد عزت تھٲیزِ محفوٗظ، شُرٮ۪ن ہُنٛد بہار ہٲیزٮ۪س سلامتی، صحت تہٕ عافیت کٔرزٮ۪س عطا، گرٕچ فرحت کٔرزٮ۪س عطا۔ یتھ گرس اندر آسُن آسہِ، فرحت آسہِ نہٕ، یہِ کیٛاہ چھُ؟ یہِ چھُ جہنم۔ اگر یہِ کتھ ژےٚ دِلہٕ پٮ۪ٹھ چھے نا کھسان، تۄہہِ چھا سمجھ یِوان؟ یہِ کٔمِس چھُکھ ژٕ مُسلمان بٲیِس ونان؟ یہِ چھُ برونٛہہ کنہِ، نتہٕ چھُ حدیثس منٛز آمُت، اگر کانٛہہ مُسلمان پتہٕ کنہِ، أمِس چھُنہٕ مُسلمان برونٛہہ کُن، یہِ چھُ پتہٕ کنہِ أمِس دُعا کران، بظہر الغیب، بوٗزُن فلٲنِس مُتعلق، تذکرٕ آس، یاد پیوس، امہِ پتہٕ چھُس دُعا منٛگان، فرمو محمد رسول اللہ۔ فرشتہٕ چھُ، تِکیٛازِ أمِس ما چھُ مُسلمان برونٛہہ کنہِ، یہِ چھُ اخلاصس پٮ۪ٹھ۔ فرشتہٕ چھُ رۄبس منٛگان، پروردگار، یہِ منٛگان چھُ نا بٲے سٕنٛدِ خٲطرٕ، گۄڈٕ کٔرزِ أمِس عطا، پتہٕ کٔرزِ تٔمِس عطا۔ ژےٚ نے راوٲنی چھُنہٕ کینٛہہ، ژےٚ نے کٕہٕنۍ نۄقصان چھُنہٕ۔ اَوَے چھِ علماء وَنان، یُس یہِ سلامتی ہُنٛد دُعا چھُکھ نا ژٕ بیٚیِس منٛگان دِلہٕ سۭتۍ، یہِ چھِ دلالت کران چانہِ دِلچہِ سلامتی پٮ۪ٹھ، چانہِ دِلچہِ سلامتی پٮ۪ٹھ۔ یہِ گوٚو آو نا سمجھ؟ منٛگن وٲلۍ سُنٛد دِل سلامت۔ تِکیٛازِ ژٕ چھُکھ نا خٲر خواہ أمِس۔ یہِ چھِنہٕ عادت سلام بناوٕنۍ کینٛہہ، یہِ کیٛاہ چھِ؟ یہِ چھِ عبادت۔ عادتس تہٕ عبادتس گژھِ فرق کرٕنۍ۔ اَوَے چھِ تُہۍ بسا اوقات کالج گژھان، سرینگر بسان، یونیورسٹی گژھان، پتہٕ چھُ سُہ گُڈ مارنِنگ تھوٚمُت اَتہِ جٲری، گُڈ ایوننگ۔ دَپان چھِ، ہے، یِم ما وَنَن، یہِ چھُ کۄکَرناگ پٮ۪ٹھ بیک وٲرڈ علاقُک ووٚتھمُت، تہِ سمجھی زِ نہ۔ بُنیٲدی اگر اَسہِ ایٖمان مضبوٗط آسہِ، أسۍ کَرو فخرٕ سۭتۍ سلامٕے۔ پتہٕ اگر اَمہِ سلامہِ ہُنٛد معنی أسۍ سمجھاوکھ، دَپوس، چٲنِس منٛز کیٛاہ چھُ معنی؟ یُس یہِ چٲنۍ الفاظ، یِم کٔمۍ چھِ ایجاد کٔرمٕتۍ؟ یِم میٲنۍ الفاظ، یِم کٔمۍ چھُس بہٕ ہیٚچھنٲومٕتۍ؟ یہِ حظ چھےٚ نا ایٖمانٕچ فرق آسان۔ مادیت کیٛاہ چھِ تیٚلہِ؟ مسلمان گژھِ فخر سان اسلٲمی شعائر اختیار کرُن۔ یہِ گژھِ وَنُن، یِم وَنن مےٚ بیکوٲرڈ علاقہٕ، تِم کیٛاہ چھِ؟ مسخر۔ اَمہِ سۭتۍ معنی گوٚو نہٕ کہِ لباسا کالہٕ پٮ۪ٹھ کرٛیٖزٕ چھُکھ نہٕ ڈلان۔ ان کی زندگی کو چیک کرو۔ ژےٚ گژھی راے سرینگرس منٛز سٲری بٔڑۍ بٔڑۍ بنگلہٕ، تَتہِ چھِ سارنٕے تیٖژاہ فرحت أنٛدرٕ کنہِ، تِم چھِ أنٛدرٕ ختم گٔمٕتۍ۔ رضا چھُ بُنیٲدی ختم۔ ہاونہٕ خٲطرٕ چھُ واریاہ کینٛہہ۔ اگر ژٕ پننِس مسلمان بٲیِس کیٛاہ چھُکھ ونان؟ السلام، یہِ چھُکھ أمِس تہِ سلامتی ہُنٛد دعا منٛگان۔ اَمیُک معنی گوٚو، ژےٚ چھے پنٕنۍ نیت سلامت۔ یہِ چھِ دلالت کران، اگر دِلہٕ سۭتۍ گژھان چھُ۔ اَوَے چھُ حدیث ما، تَتھ پٮ۪ٹھ چھُ کلام تہِ۔ فرموو محمد رسول اللہ، یہِ شخص ییٚمہِ سٕنٛدِس دِلس اندر حسد چھُ، دِلس منٛز کیٛاہ چھُس؟ بیٚیہِ سُنٛد حسد۔ حسد کیٛاہ گوٚو؟ أمِس چھُ یہِ رۄبہٕ عطا کوٚرمُت، یہِ نِتَس۔ مےٚ واتہِ ہے دِلس آرام۔ تۄہہِ کَتھ سمجھ؟ یہِ کَتھ منٛز چھُ أمِس آرام؟ یہِ حظ چھِ کھوٹ دِلن ہٕنٛز بُنیٲدی، یۄس اَسہِ ختم کَرٕنۍ چھِ۔ ژےٚ چھُے دِل تیٚلہِ سلامت؟ فرمووُکھ، یُس شخص دِلس اندر بیٚیِس متعلق حسد تھاوان چھُ، اکھ گوٚو نا عمل نہ کرن وول، سُہ ترٛاوُن۔ اگر یہِ نیک عمل آسیو کران، یہِ ہسا زالیو أمۍ سٕنٛزن نیک عملن، یِتھ پٲٹھۍ نار زِنِس زالان چھُ۔ یہ کردار کی بات ہے۔ یِہوٚے چھُ عقیٖد، یِہوٚے چھُ دیٖن۔ اچھا، علماء چھُ نۄقطہٕ بحث کوٚرمُت، مطلب، اگر کانٛہہ کٲنٛسہِ حسد کرِ، تٔمِس گژھِ اَمہِ سۭتۍ کینٛہہ؟ أمِس گژھِ نہٕ، بلکہِ یہِ چھُ پانے دَزان حٲسِد۔ ہُمِس گژھِ نہٕ کِہیٖنۍ۔ تقدیٖر ہیٚکیٛاہ بدلٲیِتھ کٲنٛسہِ ہُنٛد یہِ؟ مگر علماء وَنان، أمِس کیٛازِ یوٗت سزا؟ ہے، نیک عملہٕ تہِ أمِس دَزان اَمہِ سۭتۍ۔ تِم علماء چھِ وَنان، تِکیٛازِ یہِ نہ سا چھُنہٕ لۄکُٹ گۄناہ۔ ییٚمِس یہِ اللہ تعالیٰ نعمت عطا کٔرمٕژ چھےٚ، بہٕ چھُس دَپان، أمِس گوٚژھ رۄب چھیٖنُن۔ بہٕ گوٚژھُس رۄب کیٛاہ گوٚژھُس؟ حسد چھا یِہوٚے؟ یہِ نعمت کٔمۍ أمِس عطا کٔرمٕژ؟ ژےٚ کیٛاہ اَتھ سۭتۍ؟ اگر ژٕ یہِ أمِس اللہ تعالیٰ ہن عطا کوٚرمُت چھُ، اگر اتھ معاملس منٛز ژٕ حٲسِد چھُکھ، تیٚلہِ چھُے ژےٚ اللہ تعالیٰ سٕنٛدِس تقدیٖرس پٮ۪ٹھ اعتراض۔ یہِ چھِ کتھ کوٚت وٲژ وۄنۍ؟ یہِ چھُنہٕ دِلہٕ حرکتٕے یٲژ کینٛہہ۔ اس لیے سلامتی ہُنٛد دعا چھُ، یہِ چھُ دلالت کران چانہِ دِلچہِ سلامتی پٮ۪ٹھ۔ اگر یہِ دِل پٮ۪ٹھ کھسان چھِ کتھ۔ دوٚیِم دعا سا أسۍ أمِس کران، ہاں، بسم اللہ، کیٛاہ؟ ورحمت اللہ۔ رۄب تھٲیِن أمِس سلامت مُصیٖبتو نِش، مُشکِلاتو نِش، ناکٲمیو نِش، صحت کِس معاملس منٛز، اولاد رٔنٛگۍ، کاربار رٔنٛگۍ۔ رۄبہٕ، یہِ میون بوے تھٲیزن سلامت۔ چانہِ دِلچہِ سلامتی پٮ۪ٹھ دلالت کران۔ ہے، منٛگو سا وۄنۍ بیٛاکھ دُعا۔ اگر سلامتی چھس، اَمہِ پتہٕ گژھٮ۪س کیٛاہ آسُن؟ ہے، وۄنۍ ہسا گژھِ محتاج تہِ کٲنٛسہِ آسُن کینٛہہ۔ وۄنۍ منٛگوس ورحمت اللہ۔ رۄبہٕ، بہٕ چھُسے دُعا کران، یہِ کرُن بیٚیہِ پننِس رحمتس اُمیدوار۔ کیٛازِ أمِس چھُ وۄنۍ سلامتی گژھِ نا آسٕنۍ۔ أمِس کیٛاہ پرواے چھُ؟ اسلامس منٛز چھُنا زکوٰۃ، سُہ کُس دِیہِ؟ ییٚمِس گُزار آسہِ اور صحت آسہِ، اَمہِ سۭتۍ چھِ عبادتس منٛز تہِ لذت یِوان۔ اولاد، رحمت، مگر سلامتی پتہٕ، توٚتتھ تام نہٕ، گۄڈٕ گژھِ سلامتی منٛگٕنۍ۔ بس کہِ دوٚیِم دُعا ٲسۍزیو منٛگان کیٛاہ؟ ورحمت اللہ۔ رۄبس منٛگِو وۄنۍ مُسلمان بٲے سٕنٛدِ خٲطرٕ دوٚیِم دُعا، أمِس چھُنا واپس یہِ دُعا پتہٕ کرُن۔ کرُن چھُ سُہ، أمِس چھُ واپس کرُن یہِ دُعا۔ گۄڈٕ یُس وۄنۍ شروٗع کرِ، سُہ کیٛاہ چھُ ونان؟ السلام علیکم۔ دوٚیِم دُعا، ورحمت اللہ۔ بیٚیہِ چھُ میون دوٚیِم دُعا کہِ اللہ تعالیٰ کٔرِنۍ پننِس رحمتس اُمیدوار۔ گُڈ مارنِنٛگس منٛز چھا یہِ؟ چھُ تۄہہِ نوجوانن ونان۔ ژٕ ما سمجھان بہٕ چھُس بیک وٲرڈ ونان، کیٛاہ ونہٕ بیک وٲرڈ؟ تِم مسخر وننے ژےٚ۔ اگر ژےٚ ایٖمان پۄختہٕ چھُے نا، بیٚیہِ چھُکھ یِمن الفاظن ژٕ ووتمُت۔ بلکہِ اگر نہٕ معنی تہِ وٕنیُک تام خبر آسہِ، ژےٚ گژھِ یہِ فخر آسُن، یِم چھِ تِم کلمات یِم وحیُک حصہٕ چھِ بُنیٲدی طور۔ وحیُک حصہٕ۔ ورحمۃ اللہ۔ اکھ مشہوٗر واقعہ چھُ، ویسے کِتٲبی صوٗرتس منٛز مےٚ پوٚرمُت۔ دَپان حجاج بن یوسف، تٔمِس مُتعلِق چھُ واریاہ لیکھنہٕ تہِ آمُت، باقٕے چیٖز۔ مگر تٔمِس اوس دَپان اکھ عادت اکھ، سُہ ییٚلہِ دستارخانس پٮ۪ٹھ بیٚہوان اوس نا کھٮ۪نہٕ خٲطرٕ، نوکر چاکر وغٲرٕ، کھٮ۪نا چٮ۪نا، صحیح۔ مگر یہِ اوس نہٕ توٚتام کھٮ۪ن کھٮ۪وان، یوٚتَتھ تام نہٕ أمِس دستارخانَس پٮ۪ٹھ مہمان آسہِ ہے۔ یہِ اوس أمِس عادتھا بنومُت زندگی منٛز۔ مہمان گوٚژھ ضروٗری آسُن۔ حجاج درٛاو اَکہِ دۄہ أکِس صحراہَس اندر تفریح کرنہِ، اور نوکر چاکر چھِ سٲری سۭتۍ، لہو لشکر چھِ سۭتۍ، اور یِمے بیٖٹھۍ أکِس ڈیزرٹس منٛز، صحراہَس منٛز، لگوو خٲمہ وٲمہ اور پتہٕ لوٚگ کھٮ۪ن۔ اَتہِ ما چھُ مہمان، یہِ کَتہِ اَنون وۄنۍ؟ بہرحال، تٔمِس اوس پَنُن جلال اکھ بادشاہی ہُنٛد۔ دوٚپنکھ، ہے، پَنُن عادت برابر، مہمان کَتہِ؟ ہے، حجاج، أسۍ کَتہِ اَنون ییٚتہِ مہمان؟ نہ، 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 توٚتام کھٮ۪مہٕ نہٕ بہٕ، یوٚتَتھ تام نہٕ مہمان أنۍ۔ یہِ چھُ اکھ واقعہ اکھ۔ اور یۄس مےٚ کَتھ، سۄ یِیو تۄہہِ اِنشاء اللہ سمجھ۔ دَپان، یِم درٛاے نوکر چاکر، یِمو تُلۍ گُرۍ وُرۍ، دوٚپُکھ، ہے، أنِو نہٕ کانٛژھا وۄنۍ، أمِس گژھِ کانٛژھا برونٛہہ کَنہِ آسُن۔ بہٕ تہِ وُچھ یِمو صحراہَس، ڈیزرٹ چھُنہ، اگر کٲنٛسہِ وُچھمُت آسہِ زندگی، مےٚ چھِ کینٛہہ زندگی بسر کٔرمٕژ، سفر تہِ کوٚرمُت، ییٚلہِ یہِ گرمان چھُنہ یہِ سٮ۪کھ، اَتھ چھُ آسان کم سے کم 55 پٮ۪ٹھٕ 60 ڈگری گرم۔ یِمو روٚٹ اکھ تیٖر رٔچھ اکھ، سُہ اوس تیٖر بِچارٕ رچھان، سُہ نہٕ زانٲنی کٲنٛسہِ۔ ہا، یہِ 60 ڈگری گرم آسہِ، تَتہِ چھُنہٕ وٕنکٮ۪ن تہِ صحراہن اندر 500 کِلومیٖٹر کُنہِ جایہِ مکان یِوان اَتھِ۔ تَمہِ ساتہٕ کیٛاہ آسہِ؟ یِمو کٔر أمۍ سٕے تھپھ۔ ہا، ییٚمِس اچانک تھپھ لگہِ نیٚبرٕ کنہِ، بیٚیہِ یہِ نہٕ کِہیٖنۍ آسہِ بِچارٕ۔ دَپان، ہے، ژےٚ چھُے حجاج ژھانٛڈان، ژےٚ چھُے حجاج۔ ییٚلہِ یہِ بوزِ نا، وۄنۍ تٔمِس مُتعلِق اوس واریاہ وننہٕ تہِ آمُت، ہے، مےٚ کیٛاہ، نہ زانن حجاج تہٕ نہ زانٮ۪م۔ أمِس ووٚتھ تھر تھر تہٕ مگر یِمو مونُس کینٛہہ، دوٚپُس، ہے، وۄتھ۔ وۄنۍ تُلُکھ، مگر وَنان، دَپان، ہے، حجاج چھُ، یہِ چھُ بڑٕ عادت بُنیٲدی طور۔ تہٕ اصلی چھُنہٕ ژےٚ ماری واری نہٕ سُہ کینٛہہ، ژٕ مہ گابر، بیٚہہ ژٕ۔ یہِ واتنووُکھ خٲمَس منٛز، بیوٗٹھ برونٛہہ کَنہِ۔ حجاجن دوٚپنَس، ہے، کھےٚ سا۔ أمِس ییٚلہِ باسیو، أمِس ہا چھُ غلط مےٚ اِرادٕ مےٚ مُتعلِق کینٛہہ، یہِ ہا چھُ ٹھیٖکھٕے۔ تہٕ أمِس چھُ پَنُن عادت، یہِ گژھِ أمِس پوٗرٕ گژھُن۔ دوٚپنَس، کھےٚ سا۔ دوٚپنَس، حجاج، بہٕ ہٮ۪کا کَتھ کٔرِتھ؟ دوٚپنَس، کَرا گوٚبریا۔ دوٚپنَس، مےٚ دِتہٕ اِجازت، بہٕ کھٮ۪مہٕ ہا نہٕ کینٛہہ۔ دوٚپنَس، ہے، بادشاہ سۭتۍ کھٮ۪نا چٮ۪نا، ییٖتہِ رنٛگہٕ، ژٕ کَتہِ وٕچھکھ یَتھ ڈیزٲرٹَس منٛز یہِ؟ یہِ لہو لشکر آے۔ یَتھ أسۍ کٲشِرۍ پٲٹھۍ چھِنہ وَنان، سَتہِ سِنۍ بَتہٕ ٲسۍ برونٛٹھ، وۄنۍ کَتہِ چھُ سُہ قٕصَے مۄکلوو۔ دوٚپُس، نہ، نہ، مےٚ دِ کَتھ کَرنہٕ۔ دوٚپنَس، کَر سا خبرا۔ دوٚپنَس، اگر ژٕ مےٚ اِجازت دِکھ، تِکیٛازِ مےٚ چھُ آز نفل روزٕ تھوٚومُت۔ اللہ۔ تۄہہِ ہیٚکا سمجھن؟ کیٛاہ چھُس تٔمِس؟ نفل روزٕ 55 ڈگری گرمس منٛز۔ وٕچھان کُس چھُس؟ وٕچھان کُس چھُس؟ اللہ۔ اَوَے چھُ بیان کوٚرمُت محمد رسول اللہ۔ روزٕ چھُ سۄ عبادت، اتھ چھُ فرمومُت تِمو رۄبن کہِ والصوم لی وانا اجزی بہ۔ ہے، روزدٲری چھےٚ میانہِ خٲطرٕ، امیُک جزا دِمہٕ خصوٗصی پانے۔ اتھ چھُ لیکھِتھ کُنہِ جایہِ۔ یہِ کیٛازِ چھُنہٕ اتھ لیکھِتھ؟ کہِ روزٕ نہ چھُنہٕ فاقے یوتن۔ یہِ چھُ ڈیزٲرٹس منٛز 55 ڈگریس منٛز گرم چھُ، تہٕ اتھ منٛز أمۍ سُنٛد جزا گژھِ الگٕے آسُن۔ ییٚمِس نہٕ وٕچھانٕے کانٛہہ چھُ رۄبس ورٲے۔ مگر أمۍ ووٚن حجاجن، دوٚپُس، ہے، ٹھیٖک چھُ، ژٕ ہٮ۪کھ نا روزٕ پھٕٹرٲیِتھ؟ نفلی روزس منٛز کیٛاہ چھُ مسلہٕ؟ ژےٚ کر میلی موقعہٕ ییٚتہِ چھِ مجلس منٛز بِہُن؟ دوٚپُس، ہے، تیٚلہِ کرا بیٛاکھ کتھ؟ دوٚپنَس، کر سا گوٚبرا بیٛاکھ کتھ۔ دوٚپنَس، یُس یہِ وَنان چھُ، یہِ تہِ قٕسمہٕ، یہِ کِتھ پٲٹھۍ چھُ رٔنِتھ، وازٕ کیٛاہ چھِ، نوکر چاکر کیٛاہ چھِ، یِژھ پارٹی وٕچھ نہٕ مےٚ کینٛہہ۔ مگر مسلہٕ چھُ، یُس یہِ اَتھ لذت چھُکھ نا ژٕ وٕنکٮ۪ن وَنان، یہِ نہ چھُنہٕ اَتھ نعمتَس منٛز لذت کینٛہہ۔ یہِ حظ چھُ اللہ تعالیٰ سُنٛد صحت۔ حجاج، اگر ژےٚ رۄب صحت نِیہِ، تَس ہا دِیہِ نَے رٔنِتھ پَتہٕ، پَتہٕ کھےٚ۔ فرمو محمد رسول اللہ، نعمتان مغبون فیہ کثیر من الناس، الصحة والفراغ۔ دۄن نعمتن منٛز چھُ انسان زبردست دھوکہٕ کھٮ۪وان۔ ییٚمہِ ساتہٕ آسان چھَس، تَمہِ ساتہٕ چھَس نہٕ خبرٕے روزان۔ ییٚلہِ مۄکلان چھِ، پَتہٕ چھَس قدٕر یِوان۔ اَکھ گوٚو صحت، بیٚیہِ گٔے فراغت وقت۔ وۄنۍ گژھِ گۄڈٕ نعمت آسٕنۍ، گۄڈٕ گژھِ سلامتی آسٕنۍ۔ نہ چھِ، اگر نہٕ یہِ صحتٕچ سلامتی آسہِ، تَس ہا کھےٚ۔ یہِ چھا سانٮ۪ن گرن منٛز تہِ حال وٕنکٮ۪ن؟ تمام فیسلٹی چھِ موٗجوٗد۔ 10 سِنۍ کھٮ۪ن دۄہے، مگر شامس دَپان، ہے، ژوٚٹ اَن سا بیٚیہِ رَس قطرٕ اکھ۔ سمجھ آو تۄہہِ؟ اَمہِ علاوٕ چھُنہٕ ہٮ۪کان کھٮ۪تھ کَتہِ؟ پَتہٕ چھُ یِہوٚے بُزرگ وَنان، ہے، ییٚمہِ ساتہٕ أسۍ لۄکچارَس 50 ؤری برونٛٹھ یَتھ ہاڈپوٗر گامَس منٛز ٲسۍ، ہتا تَمہِ ساتہٕ کوتاہ ٲسۍ کھٮ۪وان۔ یہِ ہسا یہِ خۄش اوس کران تہِ، کیٛازِ؟ صحتٕچ سلامتی ٲس نا۔ مگر آز ہا چھُ تہٕ مگر آز چھُنہٕ دِوان کھٮ۪نہٕ۔ یہِ چھا معاملہٕ؟ السلام علیکم۔ دوٚیِم دُعا کیٛاہ منٛگوس؟ ورحمۃ اللہ۔ رۄبہٕ، أمِس میٲنِس بٲیِس، ییٚمِس سۭتۍ مےٚ مُلاقات گوٚو، اکھ کٔرۍ زِ أمِس سلامتی عطا، بیٚیہِ کٔرۍ زِ پننِس رحمتس۔ اَمہِ کھۄتہٕ کیٛاہ گژھٮ۪س؟ نسا ترٛیٚیِم دُعا مٔنٛگزٮ۪س۔ ترٛیٚیِم دُعا کیٛاہ چھُ؟ وبرکاتہ۔ کٔرِو اَتھ ترجمہٕ۔ برکت کَس چھِ وَنان جِگرو؟ یہِ کٲشِر پٲٹھۍ اگر تۄہہِ غلط تہِ آسہِ نا، پَرواے چھُنہٕ کینٛہہ۔ ہاں؟ وۄنۍ زَن وَنو بہٕ تۄہہِ برکت کیٛاہ چھِ۔ اَتھ زَن کَرو کٲشِر پٲٹھۍ ترجمہٕ۔ تَلہٕ حظ ؤنِو، کیٛاہ ؤنِو تُہۍ اَتھ؟ بیٚیہِ کٔرۍزٮ۪س کیٛاہ؟ ہُرٮ۪ر اَکھ ترجمہٕ۔ بیٚیہِ؟ چلو، ہُرٮ۪ر چھا کم؟ سمجھ آ تۄہہِ؟ وٕچھِو، ہُرٮ۪ر چھُ عربی پٲٹھۍ، اَمہِ خٲطرٕ چھُ لفظ قرآنن احادیثن منٛز زیادتُن، ازدیاد۔ چھُ قرآن استعمال کوٚرمُت زیادہ۔ زیادہ گوٚو ہُرٮ۪ر۔ زیادہ کیٛاہ گوٚو؟ ہُرٮ۪ر۔ پیغمبرن چھُنہٕ ووٚنمُت۔ سمجھ آو؟ فرمووُکھ، نہ، زیادتہ چھُنہٕ وَنُن، وَنُن کیٛاہ چھُ؟ برکاتہ۔ رۄبہٕ أمِس کٔرۍ زِ، فی الحال کَرو یِہوٚے ترجمہٕ، برکت۔ یہِ کیٛاہ گوٚو؟ زیادتس برکتس چھا فرق کینٛہہ؟ اہلِ لُغت چھِ لیکھان، یہِ چھُ غٲلباً شیخ عثیمین رحمۃ اللہ علیہ کتاب التوحید کِس شرحس منٛز، القول المفیدس منٛز تہِ لیوٗکھمُت یہِ نۄقطہٕ۔ یُس یہِ برکت چھُنا، تٔمِس چھُ تبرک کِس معنیَس منٛز تَتھ بابَس منٛز لیوٗکھمُت یہِ غٲلباً۔ یُس یہِ برکت چھےٚ تہٕ اَتھ زیادت چھِ فرق۔ اَوَے چھِ جدیٖد عربیَس اندر وٕنکٮ۪ن، أسۍ چھِنا گَرَن اندر بَناوان سوئمنگ پوٗل سرٛان کرنہٕ خٲطرٕ۔ تۄہہِ سمجھن، گَرَن منٛز چھا بَناوان؟ اَتھ چھِ عربی پٲٹھۍ أسۍ وَنان برکۃ السباحہ، برکۃ السباحہ، یَتھ منٛز ژھرٛانٛٹھ وایو، تٔتھۍ حوضَس چھِ وَنان۔ اچھا، اللہ۔ شیخ عثیمین چھُ وَنان، یُس یہِ برکت چھُ، یہِ ہسا چھُ برکت منٛز درٛامُت۔ یہِ کَمہِ منٛز چھُ درٛامُت؟ یہِ چھُ برکت منٛز یہِ لفظ درٛامُت۔ شیخ رحمت اللہ علیہ چھُ وَنان، ہے، تیٚلہِ کیٛازِ یہِ برکہ، اَتھ کیٛازِ برکہ وَنو حوضَس؟ دوٚپُس، ہے، اَتھ چھِ زٕ خصوٗصیت۔ ییٚلہِ یہِ اِنسان گَرِ بَناوان چھُ، یہِ چھُ تِتھ پٲٹھۍ بَناوان، آرام سان چھُ اَتھ منٛز سرٛانٛٹھا وانٛٹھا وایان۔ بیٚیہِ چھُ سرٛانا وانا کَران۔ اہل عیال تٔمۍ چھُ پننہِ حساب آسان بنوومُت، یا چھُ اتھ منٛز آرام سان آسان نژان۔ بیٚیہِ چھُس گرِ۔ بیٚیہِ چھُ اتھ یہِ گہرٲیی تِژٕے تھاوان، یُتھ نہٕ خطرٕ گژھِ پگاہ پٲدٕ کینٛہہ۔ یہِ آیا کتھ سمجھ؟ گہرٲیی کیٛازِ تھایس نہٕ؟ شُرۍ تہِ چھِنہ، پانہٕ تہِ چھِنہ۔ یہِ چھُ دپان گہرٲیی گژھِ نہٕ اتھ آسٕنۍ، یہِ گژھِ نہٕ پگاہ خطرٕ بنُن۔ برکہ۔ دوٚیِم چیٖز، یُس یہِ برکہ چھُ آسان، اَتھ چھُ آسان آب رُکِتھ۔ اَتھ چھُ آسان آب، یِتھ پٲٹھۍ زٔمیٖندار برونٛٹھ ٲسۍ گامَن منٛز تالاب آسان، ٲسۍ نا آسان؟ أسۍ ٲسۍ لۄکچارَس گژھان، أسۍ چھِ جہلِمَس دٔنٛدِس پٮ۪ٹھ بَسان۔ أسۍ ییٚلہِ یہِ سکوٗل ٲسۍ یِوان، پَتہٕ ٲسۍ بیگ ترٛاوان گَرِ، گژھان ٲسۍ جہلِم۔ پَتہٕ اگر بوزان ٲسۍ گَرِکۍ، تِم ٲسۍ شامَس اَسہِ چوب دِوان۔ یِتھ پٲٹھۍ بسا اوقات ییٚتہِ گژھِ، نہر چھِنہ تیز آسان، تالابَس پٮ۪ٹھ گٔژھِو، گَرِ آسہِ تہٕ پَرواے چھُنہٕ کینٛہہ، شُرۍ چھِ أچھ آسان ژَٹان، أسۍ چھِ آسان مٲلۍ ماجہِ مَزٕ تہِ تُلان، پَرواے چھُنہٕ کینٛہہ۔ اگر یَتھ آب نہرِ تیز چھُنہ پَکان، أسۍ چھِنہٕ دِوان تٔمِس تور گژھنہٕ۔ کیٛازِ؟ بیٚیہِ اگر کُنہِ دٔریاوَس سَنِر آسہِ، اَتھ چھُنہ آب وَسوُن، بیٚیہِ آسہِ سَنِر تہِ۔ یہِ کیٛازِ چھِنہٕ أسۍ دِوان اور گژھنہٕ؟ کیٛازِ اَتھ منٛز چھِ خطرات۔ کَمیُک خطرات چھُ؟ ڈُبنٕکۍ خطرات۔ دَپان برکہ ہسا چھُ عربی منٛز کَمہِ منٛز درٛامُت؟ برکہ منٛز۔ تِکیٛازِ یہِ برکہ چھُ، اَتھ ہسا چھُ آب آسان رُکِتھ، بیٚیہِ چھُ اِنسان سٕنٛدِ خٲطرٕ محفوٗظ، اَتھ منٛز چھِنہٕ خطرات آسان، بیٚیہِ چھُ اَتھ آب رُکِتھ، وَسوُن چھُنہٕ آب آسان۔ دٔریاوَس چھا آب زیادٕ کِنہٕ اَتھ برکَس چھُ؟ ؤنِو۔ یُس یہِ نہر پَکان چھا تۄہہِ آسان گامو مٔنٛزۍ، اَتھ چھا آب تیز آسان پَکان کِنہٕ اَتھ گَرِ کِس حوضَس چھُ زیادٕ؟ مگر یُس یہِ معاملہٕ چھُنہ، یَتھ حظ چھُ آب وَسوُن، یہِ روزِ عُمرِ وَسوُنُے۔ تھٲیزیو یاد، سرٛان کوٚرُتھ نا، باقٕے وَسہِ۔ بیٚیہِ یُس یِم خطرات چھِنہ اَتھ، مگر أسۍ چھِ اللہ تعالیٰ ہَس منٛگان، پروردگار، یَڈِ ما چھِ اَسہِ یِوان، پروردگار وَسوُن سمندر دیٖزِ، تی چھا وَنان؟ یَتھ آب وَسان آسہِ، پَتہٕ آرام روزِ اَسہِ یا حلال آسہِ یا حرام آسہِ۔ مُسلمان چھا تی وٕنکٮ۪ن کران؟ وَسوُن سمندر گژھِ، رۄپیہِ گژھن، یہِ نہٕ کُنہِ نَتہٕ کُنہِ طریٖقہٕ۔ پَتہٕ ایٖمان روٗزتن یا أمِس چھُنہٕ کانٛہہ پَنُن سیف ما چھُ ییٚتہِ۔ کیٛازِ یہِ ما چھُ ژھانٛڈان پروردگار، مےٚ دیٖزِ زندگی تَتھ منٛز ییٚتہِ کیٛاہ رضا مےٚ آسہِ۔ کہِ پیغمبرس آو وننہٕ، "ولسوف یعطیک ربک"، یہِ چھُنہٕ رضا یژھان، یہِ چھُ یژھان جمع کرُن۔ پتہٕ گرس اندر آرام ٲسۍتن یا، کۭتیاہن گرن اندر چھِ دولت وٕنکٮ۪ن مشکلاتن ہُنٛد سبب بنیومُت۔ پراپرٹی چھےٚ فتنہٕ بنیمٕژ، گرُک آرام تہٕ راحت چھُ مۄکلیومُت۔ مگر انسان کیٛاہ چھُ ونان؟ نہ، بہٕ چھُس سمندر، بس۔ پتہٕ یہِ رُکہِ یا نہ رُکہِ، بہٕ وایس سانٹھا منٛز۔ مگر بہتر کیٛاہ اوس؟ برکہ۔ برکہ چھُ، یہِ چھُ رُکِتھ، یہِ چھُ رُکِتھ، اتھ چھُ آرام، اتھ منٛز چھِنہٕ مشکلات۔ اتھ منٛز ہٮ۪ککھ ژٕ شُرۍ وُرۍ اصل پٲٹھۍ ڈٕنٛگہٕ دِتھ، کینٛہہ پرواے چھُنہٕ، فٲیدٕ تُلکھ۔ خطرات چھِس نہٕ، مگر ژٕ چھُکھ دپان نہ خطراتن ہٕنٛز زندگی۔ اکھ سوال اکھ کرٕ بہٕ تۄہہِ، تاکہِ اتھ پوینٹس گژھِ وضاحت۔ شخص چھُ، أمِس چھِ رۄپیہِ لچھ آمدنی مثال۔ اَسہِ منٛز چھُ بیٛاکھ، أمِس چھِ رۄپیہِ 30,000 آمدنی۔ آمدنی کٔمِس چھِ زیادٕ؟ یہِ چھُنہٕ حساب کینٛہہ، یہِ کوٚروٕ تۄہہِ حساب، أسۍ چھِنہٕ حساب کران۔ تۄہہِ چھُ سوال کرُن، ییٚلہِ سا کانٛہہ وَنہِ نا، ہے، یہِ آمدنی، دَپس گۄڈٕ وَن حظ خرچہٕ کوٗتاہ چھُ؟ خرچے کرِ نا فٲصلہٕ۔ خرچہٕ کرِ فٲصلہٕ۔ یِتھ پٲٹھۍ أسۍ سٹوڈنٹن چھِ ہیٚچھناوان، باسان اصوٗل دعوس منٛز، دَپان چھِ، گوٚبریو، یہِ چھُے نا لُکہٕ ہتھ ژےٚ برونٛہہ کنہِ، اور اَمہِ پتہٕ چھُکھ أکِس گٲنٛٹس واز پران، ژٕ چھُکھ 100 گٲنٛٹہٕ نِوان، پنُن گٲنٛٹہٕ مہٕ وَن۔ یِم ژےٚ 100 نفر چھِ، جمعہ دۄہ چھِ لُکہٕ 1000، یہِ گوٚو 1000 گٲنٛٹہٕ۔ ژٕ وٕچھ، یہِ چھُکھ صرف کران ژٕ لُکن ہُنٛد۔ ژٕ کیٛاہ چھُکھ پران؟ ژےٚ کۭژاہ محنت کٔرمٕژ؟ ژےٚ کۭژاہ چھُکھ پرٛپریشن کٔرمٕژ؟ ژےٚ کتہِ چھے یِہنٛدٮ۪ن حالاتن پٮ۪ٹھ چھےٚ نظر کِنہٕ نہٕ؟ معاشرٕ چھُ کتہِ تام، ژٕ چھُکھ کتہِ تامتھ؟ عقاید ییٚتہِ کتہِ تام، ژٕ کتہِ تامتھ؟ اور امہِ پتہٕ چھُکھ ونان پنُن گٲنٛٹہٕ وول مےٚ نکھٕ۔ ژےٚ وولُتھ گٲنٛٹہٕ نکھٕ، مگر 1000 گٲنٛٹہٕ کوٚت گژھِ؟ اس لیے اصل چھُنہ وٕچھُن خرچہٕ۔ پتہٕ یہِ بچہِ، تٔتھۍ کرو حساب۔ یہِ شخص ونان لچھ، مگر سانکرٲژ چھِ ونان سانکرٲژ، دپان پتہٕ چھِ ننان، وُنہِ چھُ آسان ترٛہِم واترے، سُہ چھُ سورُے مۄکلیومُت۔ دوا خانن اوٚڑ، فلٲنۍ جایہِ اوٚڑ، بچو کھیوٚو اوٚڑ، اوٚڑ گوٚو ضایع، اوٚڑ ووت قرضس منٛز۔ پتہٕ نہ بچو نہٕ کِہیٖنۍ۔ ہُہ 30,000 وول چھُ دپان، ہے، 15 گٔے خرٕچ، 15 بچہِ۔ سُہ تیٚلہِ سُے چھُ فٲیدس منٛز۔ حساب لگہِ نا یِتھے پٲٹھۍ؟ اس لیے یہِ ژٕ یہِ ونان چھُکھ نا، بہٕ گژھٕ وسوٕنِس دٔریاوس، گوٚبرِ اوسُس بہٕ تۄہہِ بُنیٲدی تربیت یژھان کرُن، کہ آپ کی زندگی آگے ہے، انشاءاللہ۔ یہِ ژےٚ سعادت چھے نا آمٕژ وننہٕ، سعادت، عزت۔ ہے، ییٚلہِ آسہِ، کٔشیٖرِ منٛز چھِ ونان، ہے، رۄپے گٔے سٲرٕے کتھ، رۄپے گٔے، عزت تہِ گوٚو تٔتی۔ آسن وول گژھِ آسُن انسان۔ یعنی باقٕے چھُنہٕ کُنہِ ویلیو چھُنہٕ کِہیٖنۍ زندگی ہُنٛد۔ ریسپیکٹ چھُنہٕ کِہیٖنۍ، ایٖمان چھُنہٕ کِہیٖنۍ۔ ہے، آسُن گژھِ۔ ییٚلہِ أمِس دٮ۪ماغس منٛز اَسہِ ترٛوو آسُن گژھِ، یہِ دِیہِ أتھۍ دٔریاوس وۄٹھ۔ دَپہِ، ہے، حلال حرام، عزت روزِ مےٚ اَمی سۭتۍ، ییٚلہِ مےٚ آسہِ کینٛہہ۔ کیٛازِ اِنسانَس چھُ یہِ سوسایٹی منٛز مایِنٛڈ سیٹٕے بَنان پَتہٕ۔ ہے یارا، ییٚلہِ آسہِ تیٚلی چھُ عزت۔ سمجھ آو؟ ییٚلہِ آسہِ تیٚلی چھِ شہرت۔ غریٖب نہ چھُنہٕ کُنہِ لگان، پتہٕ وَنہس کریکٹر، پتہٕ وَنہس ایٖمان۔ نعوذ باللہ، نعوذ باللہ۔ اگر اللہ تعالیٰ حلال طریٖقہٕ دِیہِ، سُہ چھُ کیٛاہ مسلہٕ چھُ۔ مگر گامس منٛز ما پھٔہلاوو یہِ سونٛچ، یہِ ذہن ما پھٔہلاوو؟ ہے، عزت چھُے تیٚلہِ ییٚلہِ رۄپے آسہِ۔ تہِ کیٛاہ گوٚو؟ تیٚلہِ چھا باقٕے بے عزت؟ تعلیٖم چھےٚ اَمہِ موٗجوٗب، پگاہ میلہِ پوسٹ۔ پوسٹ کۭتیاہ دِنۍ ییٚتہِ؟ ایڈ کڑان اخبارس، لُکَس 10,000 بَرا فارم، اَسہِ چھِ ترٛےٚ نفر رَٹٕنۍ۔ ییٚلہِ ترٛےٚ نفر بَنیو، گوٚو ژےٚ بٔرِتھ 500 فارمَس، یِہُنٛد ترٛٮ۪ن نفرَن ہُنٛد تنخواہ درٛاو اوٚبرِ۔ باقٕے ترٛےٚ چھِنہ لاگٕنۍ۔ 1000 نفر یُس چھُ، 997 کوٚت گٔے؟ تِم چھِنہ تیٚلہِ سوسایٹی منٛز کِہیٖنۍ، تِمَن چھُنہ ویلیوٗوٕے کانٛہہ۔ اس لیے یُس یہِ عزت، شرف تہٕ شہرت، یہِ چھِ مادیت یَتھ دورَس اندر بُنیٲدی طور۔ اَسہِ پَزِ گامَس اندر ڈیولپ کَرُن کہِ ہے نہ، یہ لڑکہٕ چھُ ماشاء اللہ باحیا، یہ باکردار آدمی ہے، ایماندار آدمی، یِہٕنٛز فیملی چھِ یِتھ پٲٹھۍ۔ اَکی پَکہِ خٲر برونٛہہ کُن۔ نَتہٕ اگر ژےٚ غلطَس ووٚن، یِتھ پٲٹھۍ أسۍ باسان سورہ نوٗرٕکۍ آیات اگر گۄڈٕ پٔرِو، تَتھ کِس تصورَس منٛز باسیو تۄہہِ، تہٕ أسۍ ما ہٮ۪کو سزا دِتھ؟ أسۍ ما ہٮ۪کو قانوٗن اَتھَس منٛز نِتھ؟ مگر کُنہِ ساتہٕ ہیٚکہِ نا معاشرٕ تہِ سزا دِتھ۔ محلس اندر کُس چھُ کانٛہہ شخص، أمۍ سُنٛد کریکٹر سارنٕے خبر۔ ییٚمۍ محلُک سا یہِ ماحول بِگوڑ۔ وۄنۍ چھِ أمِس رۄپیَس 50 لَچھ أنِس گٲڑۍ۔ سلام علیکم۔ کیٛاہ چھُکھ سلام کران ژٕ؟ یہِ چٲنۍ سلام چھُ بُنیٲدی طور، أمِس چھُ باسان، نہ، یہِ چھِ عزت یَتھ۔ یہِ گوٚو پونٛسہٕ گژھِ آسُن۔ ژےٚ دیُتُتھ نہٕ أمِس وۄنۍ سزا۔ یہِ چھُ معاشرتی سزا، یہ دے سکتے ہیں آپ۔ یہِ نفر اورٕ آو، دوٚپ پھیوٗر یوکُن۔ ییٚلہِ ژٕ دوٚپ، ہے یارٕ، رۄپیہِ لَچھَس، 10 لَچھَن، 20 لَچھَن گٲڑۍ أمۍ بُتھُے پھیوٗر۔ یا گوٚبرِتھ کٔرنَس سلام۔ تۄہہِ اوسوٕ ونان، دوٚپ، ہے یارٕ، یہِ چھُ سزا۔ یہِ چھُ معاشرٕ ہیٚکہِ پانہٕ دِتھ ییٚتہِ۔ اس لیے یۄس یہِ اَسہِ تصور چھُنہ برکاتہ، یُس نہ تۄہہِ ترجمہٕ کوٚروٕ، ہُرٮ۪ر گژھِ آسُن۔ ہُرٮ۪ر نہٕ۔ ہُرٮ۪ر ٲسِن، مگر اَتھ منٛز ٲسِن قرار دِلن ہُنٛد۔ اگر نہٕ دِلُک قرار، اَتھ دولتس کیٛاہ کَرَکھ ژٕ؟ چھےٚ نا واریاہ فیملی وٕنکٮ۪ن پریشان، تِمن چھےٚ فیسلٹیز کم کینٛہہ، سہوٗلیات چھےٚ گرن منٛز کم۔ تِمے سہوٗلیات دردِ سر تہٕ وبال بنیمٕتۍ گرن منٛز۔ اوے ہیٚچھنٲے محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ کہِ، "أولا أدلكم على شيء إذا فعلتموه تحاببتم، أفشوا السلام بينكم۔" کٔژ دُعا آسو منٛگان مُسلمانس؟ ترٛےٚ۔ السلام علیکم۔ آیا ترجمہٕ سمجھ؟ دوٚیِم کیٛاہ چھُ پتہٕ سلامتی پتہٕ؟ ورحمۃ اللہ۔ پتہٕ کیٛاہ چھُ ترٛیٚیِم؟ محتاج مہٕ تھٲینَے اللہ تعالیٰ، کٔرِنَے برکت، مگر سۄ برکت یَتھ منٛز آرام تہٕ راحت آسہِ۔ ہۄ برکت مہٕ منٛگ، وَسُن دٔریاو نہٕ کینٛہہ۔ ٲخرس کرٕ بہٕ اکھ سوال اکھ، اگر تۄہہِ ذہنس منٛز اوس، یِم سلام کوٚت گٔے وٕنکٮ۪ن تیٚلہِ؟ چھےٚ نا؟ أسۍ چھِنا مُسلمان عام طور کران سلام، تیٚلہِ کیٛاہ گژھان یَتھ؟ یہِ ماے محبت کۄنہٕ بڑان، یہِ چھِ اصل بُنہِ حرارت ایٖمانٕچ۔ یِم سلام کرن وٲلۍ چھِ، یِم سلام کوٚت چھِ سٲنِس معاشرس منٛز گژھان؟ اکھ وجہ، اَسہِ چھُنہٕ تصورے بحیثیت مُسلمان، یِم الفاظ أسۍ ہیٚچھنٲے محمد رسول اللہ، أسۍ کیٛاہ چھِ مُسلمانس ونان اَمہِ سۭتۍ؟ چھِ کیٛاہ یہِ الفاظ؟ یِمن لفظن ہٕنٛز سِلیکشن کیٛاہ چھِ؟ یِمن لفظن ہٕنٛز ترتیٖب کیٛاہ چھِ؟ گۄڈٕ سلامت، پتہٕ رحمت، پتہٕ برکت۔ دوٚیِم چیٖز چھُ، یہِ سلام چھِ زبٲنۍ نیران، مگر دِلس منٛز چھِنہٕ اَسہِ وسان یہِ کینٛہہ۔ یہِ چھُ مسلہٕ خطرناک۔ یہِ چھِ اَسہِ زبٲنۍ کھسان اَسہِ۔ یعنی السلام علیکم، یہِ چھِ مےٚ معاشرتی پرابلم۔ اگر نہٕ سلام کرٕ، دپان، ہے، وٕچھ سا، غروٗر چھُس گوٚمُت۔ بہٕ چھُس پامہٕ نِش بچنہٕ خٲطرٕ، سمجھ آو تۄہہِ، سلام کران، مگر دِلہٕ سۭتۍ چھَنہٕ یہِ کھسان۔ یعنی اَمیُک معنی گوٚو، کٔرٕم اَسہِ سلامتی، گۄڈٕ چھَنہٕ پَے بہٕ کیٛاہ چھُس أمِس وَنان۔ وۄنۍ اگر خبر چھَس، دَپان چھُس، رۄبہٕ سلام کَرٕنۍ چھِ مےٚ مجبوٗری، مگر بۄنٕے پَہَن تھٲیتَن میٛانہِ کھۄتہٕ۔ حسدُک مسلہٕ چھُنہ، یہِ چھُ خطرناک مسلہٕ زندگی منٛز۔ خاص کر ییٚلہِ اِنسان حسدس پٮ۪ٹھ یِوان چھُ پتہٕ، سُہ چھُ پریکٹِکل حالت۔ اکھ گوٚو حسد، یُس أمۍ سٕنٛدٮ۪ن عملن زالان چھُ، یہِ دِلٕچ کیفیت۔ بیٛاکھ پتہٕ ییٚلہِ اِنسان حسدس پٮ۪ٹھ یِوان چھُنہ، یہِ چھُ پتہٕ ایکٹِو گژھان اَمہِ۔ اَوے فرموو، "ومن شر حاسد اذا حسد۔" اکھ گوٚو حٲسد، تٔمۍ سٕنٛدِ شر نِش، بیٚیہِ گوٚو ییٚلہِ حٲسد شرس پٮ۪ٹھ یِوان چھُ پتہٕ۔ پنٕنۍ گوٚبٕرۍ، تۄہہِ چھُس بیٚیہِ کَتھ یَژھان وَنُن کہِ یُس یہِ دیٖن چھُنہ، یہِ چھُ بُنیٲدی ماے محبت، یہِ چھُ عقیٖدٕ، یہِ چھُ تعلُق وحیَس سۭتۍ، یہِ چھُ تعلُق رۄبَس سۭتۍ، یہِ چھُ پریکٹِکل تعلُق محمد رسول اللہ۔ ژٕ مناوتھٕ بٔڑۍ بٔڑۍ دۄہ تہِ، کچھ نہیں ہوگا۔ چھُنہ؟ اصل چیٖز چھِ، یہِ چھِ برابر ؤری کِس ؤریَس چھُ پیغمبر صلی اللہ علیہ وسلم۔ صُبحس ووٚتھُکھ نا نِندرِ ژٕ برابر، ییٚلہِ پتہٕ بسترس منٛز ژَکھ۔ بسترس منٛز ووٚتھُکھ، صُبحس وۄتھکھ، پوٗرٕ رسول اللہ صلی اللہ علیہ وسلم زندگی۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ ٹایم مۄکلیو حض۔ اکھ نۄقطہٕ تھاوٕ بہٕ تۄہہِ برونٛہہ کنہِ۔ حدیث مبارک سپدیو، اتھ چھُ بیٛاکھ موضوع اکھ، مگر سُہ کھیٚیہِ ٹایم۔ یہِ ترٛاوو أتھی۔ یُس وۄنۍ سٲنۍ معاملات چھِنہ وٕنکٮ۪ن بُنیٲدی طور، یِم أسۍ وٕنکٮ۪ن سوسایٹی منٛز وٕچھان چھِ، اگر یِتھَے پٲٹھۍ أسۍ پٔکۍ 20 ؤرۍ، کَتہِ آسو أسۍ؟ یہِ چھُ خطرناک مسلہٕ۔ کوٗشِش کٔرِو، اگر یہِ مسجد اَسہِ تَگہِ نا، مسجد وٕنکٮ۪ن، یہِ چھُ سارنٕے مسجد والٮ۪ن، یہِ اگر اَسہِ استعمال تٔج کَرٕنۍ پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ، پننٮ۪ن جوانن ہٕنٛدِ خٲطرٕ، أسۍ کرو اُمید رۄبس نِش، سون فیوٗچر چھُ محفوٗظ، انشاءاللہ۔ وۄنۍ الا نتہٕ چھِ ییٚتہِ حالات خراب۔ کتہِ چھُ ییٚتہِ ایٖمان؟ کتہِ روٗد چشمن ہُنٛد حیا؟ کتہِ چھُ دِلن ہُنٛد آرام؟ کتہِ چھُ دِلن ہُنٛد سُہ راحت؟ سُہ ختم گوٚمُت۔ الا ظٲہِر چھُ اَسہِ ٹھیٖک وۄتھان بیٚہوان۔ یہِ چھِ أمِس پاے کہِ یُس بہٕ صُبحس نیران چھُس لباسا لٲگِتھ، شامَس چھُس اَژان، ہمیں پتہ ہے یہ کیا۔ ہم سب اسی معاملات سے گزر رہے ہیں۔ یہِ مسجد، اللہ تعالیٰ سٕنٛدِس اَتھ قرآنَس سۭتۍ کر سا تعلق مضبوٗط۔ مےٚ چھَنہٕ ییٚتہِ حالات پَے، انشاءاللہ یِم چھِ صاحبِ خٲر، انشاءاللہ انتظامیہ۔ تہٕ مگر بہٕ چھُس عام واللہ یہِ کَتھ کَران کہِ یہِ مسجد گٔژھ بَچَن ہٕنٛدِ خٲطرٕ استعمال گژھٕنۍ، میٛانہِ نسلہٕ خٲطرٕ استعمال گژھٕنۍ۔ اور تُہۍ تہِ کٔرِو رجوع مسجد کُن، تۄہہِ چھُسو وَنان گوٚبریو۔ ییٚلہِ تۄہہِ گژھِو، یُس یہِ نیٚبرٕ چھُنہ، یہِ چھُ سُے دٔریاوُک سہلاب۔ یہِ ژےٚ گژھِ نا أتی چھُ راحت۔ نہ، بہٕ کَرٕ ڈگری، پَتہٕ میلہِ مےٚ وۄنۍ نوکری، یا أتی چھُ عزت، ایسا نہیں ہے۔ یہِ چھُ اللہ تعالیٰ ہن کائناتُک نظام تھوٚومُت متعین کٔرِتھ۔ چون تقدیٖر چھُ بُنیٲدی لیکھِتھ۔ ژےٚ چھے صحیح طریٖقہٕ بس سٹرگل کرٕنۍ، اور کچھ نہیں ہے۔ ییٚتہِ چھُ مول موج بسا اوقات بچس پٮ۪ٹھ 30 ؤری لاگان، چھا لاگان؟ پتہٕ یہِ مول یژھان چھُ، ضروٗری چھا تی گژھِ پگاہ؟ ایسا نہیں ہوتا ہے۔ گژھان چھُ تی، یہِ ذاتِ ذوالجلال لیوٚکھمُت چھُ۔ اس لیے قرآنِ مجیدس سۭتۍ کٔرِو رٲبطہٕ مضبوٗط، مسجد سۭتۍ کٔرِو رشتہٕ مضبوٗط۔ آز آسہٕ بہٕ، پگاہ یی بیٛاکھ۔ یہِ چھُنہٕ عادت بناوُن کینٛہہ، یہِ چھِ عبادت بناوٕنۍ۔ ہے نہ حض، رٮ۪تس منٛز حض چھُ اکھ مجلس اَسہِ مسجد منٛز۔ ما چھِ کٲنٛسہِ دعوت دِوان، تَتہِ حض چھُ ایٖمان تازٕ گژھان۔ ہے، اکھ جہت ہسا چھِ میلان اِنسانس۔ ہے یار، ذہن یا کھُلیو۔ یہِ ژےٚ دیٖنس مُتعلق نعوذ باللہ چھُنہ وننہٕ یِوان، نہ۔ ہے، اَسہِ حض چھُ فخر، ہے، أسۍ حض چھِ مُسلمان۔ پتہٕ چھِ دیٖنٕچ قدر یِوان، پتہٕ چھِ ایٖمانٕچ قدر یِوان، پتہٕ چھُ ریسپیکٹ بڑان، پتہٕ چھُ معاشرُک اصلاح گژھان اَمہِ سۭتۍ۔ معاشرٕ کیٛاہ چھُ؟ أسی چھِنہ معاشرٕ۔ ییٚلہِ أسۍ ٹھیٖک گژھو، معاشرٕ گژھِ پانے ٹھیٖک۔ اسلیے انشاءاللہ مےٚ چھِ پوٗرٕ اُمید، یِتھ پٲٹھۍ تُہۍ آز بیٖٹھِو نا، بِاذن اللہ، یِتھَے پٲٹھۍ آسَن یِم اہتمام کران۔ آز اکھ، پگاہ بیٛاکھ، رٮ۪تَس منٛز مجلس، 15 دۄہہِ مجلس، دۄیہِ رٮ۪تہِ مجلس۔ مگر تاکہِ یہِ ایٖمان گژھِ تازٕ۔ صحابہٕ ٲسۍ ونان، دَپان ٲسۍ، ہے، تَس سا بِہِو گرا، تَس سا بِہِو گٲنٛٹا، ایٖمان بٔڈراوو پَنُن۔ سبحان اللہ۔ تِمن اوس یہِ گیدرِنٛگٕے باسان ایٖمان بٔڈراوُن۔ کیٛازِ ییٚتہِ خٲرٕچ کَتھ گژھِ، خٲرُک پہلو آسہِ برونٛہہ کُن۔ اس لیے یہِ سلسلہٕ چھُنہ، یہِ کٔرِو مضبوٗط دۄہ کھۄتہٕ دۄہ۔ اور یہِ چھِ ذمہٕ دٲری مساجدن ہٕنٛز، ذمہٕ دارن ہٕنٛز۔ یَتھ مسجد کیٛاہ چھُ تیٚلہِ، ییٚلہِ پگاہ نوجوان ییٚتہِ اَژی نہٕ کانٛہہ 10 وٕہٕرۍ؟ أسۍ کوٚت گژھو پتہٕ؟ اگر اَسہِ سنبھالٕنۍ تٔگۍ نا لُکھ، یِہوٚے نفرٕ ہتھ، أسۍ ہٮ۪کو واریاہ برونٛٹھ پٔکِتھ انشاءاللہ۔ لاسٹس اکھ کتھ، مامون رشید اوس ونان رحمتہ اللہ علیہ، ہارون رشید سُنٛد فرزند، تٔمۍ چھُ رول کوٚرمُت اُموی دورس منٛز۔ دپان اوس، دوستی چھِ ترٛےٚ معیار۔ یہِ چھُس تۄہہِ ونان کہِ تُہۍ کٔمِس سۭتۍ پٔکِو، تِکیازِ اکھ چھِ اَسہِ علمٕچ کٔمی، سۄ چھِ اَسہِ پریشٲنی۔ بیٛاکھ چھِ اَسہِ غٲرن ہٕنٛز، غلط لُکن ہٕنٛز صحبت، یہِ چھِ اَسہِ بیٛاکھ پریشٲنی۔ ییٚلہِ ژٕ رٕتٮ۪ن سۭتۍ بیٚہکھ، ژٕ بنکھ رُتُے، ژٕ ترٛاوکھ اثرات رٕتٮ۪ن سۭتۍ۔ فرموو کہِ مامون رشید اوس ونان، دوستی کٔژ طریٖقہٕ چھےٚ؟ اچھا، ترٛےٚ لیولہٕ چھِ۔ اکھ دوست گوٚو ژےٚ، یہِ ژھانُن ژےٚ، یہِ چھُ برابر زندگی غذا، زندگی ہُنٛد غذا۔ غذا کیٛاہ گوٚو؟ غذا گوٚو، یہِ چھِ میٲنۍ ضروٗرت، اس کے بغیر میں زندہ نہیں رہ سکتا۔ اگر اتھ لیٹ کُنہِ ساتہٕ گژھِ اتھ کھٮ۪نس، یہِ کرِ مےٚ بے قرار۔ یہ دوستی قائم کرو۔ غذا کمہِ خٲطرٕ انسان کھٮ۪وان؟ زِندٕ روزنہٕ خٲطرٕ، صحت مند روزنہٕ خٲطرٕ، زندگی ہُنٛد کارٕبار پکناونہٕ خٲطرٕ۔ کیٛاہ یُس یہِ غذا چھُے دوستہٕ سٕنٛدِس رنٛگس اندر، یہِ کوٚت چھُے ژےٚ واتناوان؟ یہِ چھا ژےٚ غذہٕے واقعتاً؟ دوٚیِم اوس وَنان کہِ دَپان، مامون رشیٖد دَپان، دوٚیِم دوست أمۍ سٕنٛز مثال ہسا چھو دوا۔ دوا کیٛاہ چھُ؟ یہِ چھُ کھٮ۪وان اِنسان دلچسپی سان، خوشی سان، ہے مٔلۍ، رۄپَے خرچایا۔ یہِ کیٛازِ چھُ کھٮ۪وان؟ یہِ چھُ مجبوٗر۔ یہِ نہٕ اَتھ دوستی منٛز مجبوٗر گژھان، یہِ بَنی دوا، یہِ چھُ مسلہٕ۔ تَمیُک معنی گوٚو، ییٚلہِ ژٕ یہِ دوا چھُے نا دوس، ژٕ چھُکھ بٮ۪مار تیٚلہِ۔ پانَس کٔرۍ زِ چیک، ژٕ چھُکھ بٮ۪مار بُنیٲدی۔ تۄہہِ آیہِ کَتھ سمجھ؟ ییٚلہِ مےٚ خبر چھُ، بہٕ چھُس تٔمِس سۭتۍ اِنسانَس پَکان، یُس اَسہِ ڈرٛگ کَران چھُ، مِثال، یا أمۍ سٕنٛز زِندگی چھِ حرامَس پٮ۪ٹھ، أمۍ سٕنٛز نظر چھےٚ غلط۔ ییٚلہِ مےٚ سِلیکشن کٔر، ہے، یہِ چھُ میٛانہِ زِندگی ہُنٛد ساتھی، بہٕ کَتہِ چھُس تیٚلہِ؟ تیٚلہِ چھُس بہٕ بٮ۪مار، بہٕ چھُس بٮ۪مار۔ یہِ چھُ، یہِ ہسا یہِ چھُ مسلہٕ۔ ترٛیٚیِم دوس، تَتھ اوس وَنان مامہٕ رشیٖد، دوٚپُن، گۄڈٕنِکِس کیٛاہ ووٚنُن؟ غذا۔ دوٚیمِس کیٛاہ ووٚنُن؟ ترٛیٚیِم اوس وَنان بٮ۪مٲرۍ، دوا۔ الدوا والداء۔ نہ، سُہ گوٚو دوس، یُس چانہِ زِندگی منٛز بٮ۪مٲرۍ بٔنِتھ یِوان چھُ۔ بٮ۪مٲرۍ کیٛاہ گوٚو؟ اِنسانَس چھےٚ محبت بٮ۪مارِ سۭتۍ۔ مگر ییٚلہِ بٮ۪مٲرۍ رَلان چھےٚ، أسۍ کیٛاہ کَران؟ جلدی ہے دوا کھٮ۪وان۔ سمجھ آو تۄہہِ؟ مگر یُس یہِ بٮ۪مٲرۍ چھِ، اگر یِہوٚے دوستان بٮ۪مارِ سۭتۍ لوٚگ، تۄہہِ آیا کَتھ سمجھ؟ یہِ واتنایہِ ہلاکتس اِنسانَس، اگر دوستان لوٚگ۔ سے واریاہ چیٖز چھِ یِم ذہنَس اندر وٕنکٮ۪ن یِوان۔ تۄہہِ ماشاء اللہ بَڑٕ خوٗبصوٗرت مجلس چھِ، خوٗبصوٗرت چہرٕ، اللہ تعالیٰ کٔرِنو آباد۔ رۄب تھٲینو ایٖمان محفوٗظ، عصمت تُہُنٛد تھٲیِن محفوٗظ۔ واریاہ خوشی گٔے تُہۍ بیٖٹھِو یِتھ پٲٹھۍ۔ مےٚ تہِ زون یہِ امانت کہِ بہٕ آس سرینگرٕ پٮ۪ٹھ تہٕ تۄہہِ سۭتۍ گوٚو مُلاقات۔ یہِ چھُ میٛانہِ خٲطرٕ اعزاز کہِ تُہۍ بیٖٹھِو ییٚتہِ۔ کہِ اَسہِ چھِ پَنٕنۍ قبر بچاوٕنۍ، مولوی صٲبَس چھُنہٕ تی کینٛہہ۔ اَسہِ تہِ چھِ پَنٕنۍ قبر بچاوٕنۍ۔ یہِ چھُ امانت اَسہِ، یُس أسۍ تۄہہِ برونٛہہ کَنہِ ترٛاوان چھِ۔ انشاءاللہ تۄہہِ سۭتۍ کرو بیٚیہِ تہِ اَکہِ لَٹہِ مُلاقات بِاذنِ اللہ، بیٚیہِ تہِ انشاءاللہ مستقبلس اندر۔ اللہ تعالیٰ چھُ منٛگان پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ پروردگار یتھ مجلسہِ اندر اگر کانٛہہ پریشان یا تُہنٛزن نظرن اندر کانٛہہ پریشان، پروردگارا سُہ کرُن تَمہِ تَلہٕ آزاد۔ پروردگار چھُ منٛگان پروردگارا بیمارن بخش شفا۔ یُس کانٛہہ کُنہِ مُصیبتس اندر، مُشکلس اندر ہٮ۪نہٕ آمُت، پروردگارا سُہ کرُن تَمہِ تَلہٕ آزاد۔ پروردگارا سون ایمان تھاو محفوظ، گرن ہُنٛد عزت تھاو محفوظ، بچن تہٕ بچن ہُنٛد وقار تھاو محفوظ، گرن ہٕنٛز عصمتٕچ چار دیوٲری تھاو محفوظ۔ پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ واریاہ سٲنۍ نوجوان بیکار، بے روزگار، پروردگارا رزقِ حلال کرُکھ عطا، حلال روزگار کرُکھ عطا۔ یِمن عطا کوٚرمُت چھُے پروردگارا، تِمن کر حلالس برکت، پننہِ رحمتس کرُکھ مالا مال، پننٮ۪ن برکاتن کرُکھ مالا مال۔ پروردگارا یِمو یہِ مسجد توحیدُک یہِ منار ییٚتہِ کھڑا کوٚرمُت چھُے، واریاہ ما آسنے قبرن اندر یِمو ییٚتہِ محنت آسہِ کٔرمٕژ۔ پروردگارا ولُکھ پننہِ رحمت سۭتۍ، پروردگارا ولُکھ پننہِ رحمت سۭتۍ۔ یِم از نماز پرن وٲلۍ، خدمت کرن وٲلۍ، پنُن مشورٕ دِنہٕ وٲلۍ، یا یِم مےٚ برونٛہہ کنہِ چھِ، پروردگارا یِہُنٛد دیٖن کر آباد، یِہُنٛد دُنیا کر آباد، یِہُنٛد ٲخرت کر آباد۔ پروردگار چھِ منٛگان، پروردگارا دُنیاہس اندر چھِ پریشٲنی پریشٲنی۔ پروردگارا اسہِ تھاو تِمو مُصیبتو نِش محفوظ، پریشٲنیو نِش محفوظ۔ پروردگارا اسہِ دِ پننہِ غلٲمی ہُنٛد توفیق، پننہِ غلٲمی ہُنٛد توفیق۔ رۄبا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ واریاہ سٲنۍ بچہِ بچی، کورِ مٲلۍ، گوٚبرٕ مٲلۍ، بچن بچن متعلق متفکر، پروردگارا رُت نصیب کرُکھ عطا، رُت بوگ کرُکھ عطا۔ واریاہ نکاح کٔرِتھ بے اولاد، پروردگارا اولادِ صالح کرُکھ عطا، اولادِ صالح کرُکھ عطا۔ رۄبا سانٮ۪ن گۄناہن کر مغفرت، سانہِ پریشٲنی کر دوٗر، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ هذا وصلى الله على سيدنا محمد.